حن قلبي له فاض شوقا إليه لست أرجو سوى شربة من يدي الصلاة عليه والسلام عليه. دبوه الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كتاب نور الإيضاح ونجاة الأرواح في الفقه الحنفي تمك شيش برا كتاب الصوم أمك بريوا إسرات باب ما لا يفسد الصوم يوهي بريوا أخذت دايت رستم كنا إمبات أخذت دايت رستم اچھا ما یوفسل بہ حسام و تجب بہل کفارہ مال قدا یم سی روز پھٹی تو کفار تش دنیا پری اس آج پر فصل اخت ثائی ترس پہ فصل فی الکفارۃ وما یسقطها عن الذمہ کم چیز سیت گچ کفار ساقط امس شخص اس کفار لازم گومت یہ کم سیت پھٹی امس یعنی امس چھن ام پت کفار دن کہین تم کم چیز چھ سقوط الکفارۃ ولزومها تسقط الکفارۃ کفار چھ ساقط گسان بتروب حیدن حیض یِنہٕ سۭتۍ یُتھُے أمِس حیض آو اَمہِ پَتہٕ چھُنہٕ أمِس کفار تیٚلہِ کِہیٖنۍ نہٕ او نِفاسن یا نِفاس گوٚو أمِس شروٗع او مرضٍ مُبیحٍ للفطر فی یومِہِ یا تیُتھ مرض گوٚو أمِس لٲحق کہِ اَمہِ پَتہٕ ہیٚکہِ نہٕ یہِ اَمہِ دۄہَس روزدَر روٗزِتھ کیٚنٛہہ تۄہہِ تَران کَتھ فِکرِ کہِ تیُتھ مرض گوٚو أمِس لٲحق ڈاکٹر وَنہِ أمِس کہِ ژٕ ہیٚکَکھ نہٕ روزدَر روٗزِتھ ژےٚ چھُنہٕ فاقہٕ دیُن کِہیٖنۍ نہٕ وَلا تَسقُطُ عَمَّن سُفِرَ بِہِ قُرْحًا اچھا یُس ہسا مجبوٗرن آو مُسافِر بناونہٕ تٔمِس پٮ۪ٹھ گژھِ نہٕ ساقِت کیٚنٛہہ یُس مجبوٗرن آو مُسافِر بناونہٕ تٔمِس پٮ۪ٹھ گژھِ نہٕ کفار ساقِت بعد الزوٗم یہِ ہا علی ییٚمہِ پتہٕ کہِ تٔمِس آسہِ کفار گوٚمُت لٲزِم فی ظاہری رِوایا یِہوے چھِ ظاہر رِوایتُک قول الکفارہ کفارہ چھُ کیٛاہ تحریٖری رقبتٕن گردن آزاد رقبہ چھِ وَنان گردنہِ کَتھ گردن آزاد کرُن مطلب گوٚو غۄلام آزاد کرُن چھا ٹھیٖک اکھ غۄلام آزاد کَرُن وَلو کانت غیر مومِنہ اگرچہِ سُہ غۄلام غیر مومِن تہِ آسہِ یعنی کٲفِر غۄلام آسہِ عیٖسٲیی آسہِ یہوٗد آسہِ کانٛہہ تہِ ہیوٚنٛد آسہِ چھا ٹھیٖک سُہ اکھ غۄلام آزاد کَرُن یعنی تٔمۍ سُنٛد قۭمَت ادا کَرُن تٔمۍ سٕنٛدِس مٲلکَس کہِ بہٕ ہسا چھُس یِم یَژھان یہِ آزاد کَرُن سُہ وَنہِ بہٕ ہسا ہیٚمہِ رۄپیَس 50,000 رۄپیَس 20,000 30,000 گوٚو اکھ غۄلام آزاد کَرُن یہِ چھُ کفار کَمیُک یُس روزٕ جان بوٗج کَر پھٕٹرایہِ چاہے کھٮ۪ن چٮ۪ن سۭتۍ مُجامات سۭتۍ یِم اَسہِ راتھ چیٖز پٔرۍ گوٚو گۄڈنیُک چیٖز چھُ یہِ وۄنۍ چھُ آز کہِ آز روٗد نہٕ سِلیو سِسٹَم وۄنۍ کیٚنٛہہ غۄلامَن ہُنٛد سِسٹَم روٗد نہٕ لِہذا غۄلام ما ہٮ۪کو أسۍ آزاد کٔرِتھ کٔشیٖرِ منٛز بِلخصوٗص چھُنہٕ کیٚنٛہہ ہِندُستانَس منٛز تہِ چھُنہٕ مُسلمانَن منٛز یہِ غۄلام سِسٹَم کیٚنٛہہ نہ چھُ عرباجمَس منٛزٕے تہٕ فاینہِ عاجِز اَنہو اگر وۄنۍ یہِ اَمہِ نِش عٲجِز چھُ کَمہِ نِش غۄلام آزاد کَرنہٕ نِش چوٗنٛکہِ وۄنۍ چھُیی نہٕ سُہ وقت سامہٕ شہرٲنی مُتتابِ عین تیٚلہِ تھٲیہِ یہِ دۄن رٮ۪تَن لگاتار روزٕ دۄن رٮ۪تَن مُتتابِ عین گوٚو لگاتار پے در پے یُس اَسہِ راتھ تہِ ذِکِر کوٚر کہِ أمِس گژھِ نہٕ منٛزَس اَکھ دۄہ تہِ اَتھ برٛیک گژھُن کِہیٖنۍ نہٕ تہٕ اَسہِ ووٚن پَتہٕ یُس قزہُک تہٕ کفار چھُ چوٗنٛکہِ اگر أمِس مِثال اَکھ دۄہ اوس پھٕٹرومُت تٔمۍ گوٚو اَکھٲٹھ دۄہ چھِ بَرٕنۍ زٕ دۄہ ٲسِن پھٕٹرٲمٕتۍ گوٚو دُہٲٹھ دۄہ چھِ بَرٕنۍ تھٲیزیو بہٕ یاد أکسٕے رمضانَس منٛز اگر أمۍ اَکہِ دۄہ کھۄتہٕ زیادٕ دۄہ پھٕٹرٲے نہ کفار چھُ دیُن اَکوے کَتھ آیا سَمٕجھ یہِ نہٕ کیٚنٛہہ أکِس دۄہَس بدلہٕ چھُ اَکھ کفار دیُن اگر أمۍ أکسٕے رمضانَس منٛز اَکہِ دۄہ کھۄتہٕ زیادٕ دۄہ پھٕٹرٲے کفار چھُ دیُن اَکوے البتہ تیٖتیٛاہَن دۄہَن ہُنٛد قزا چھُ دیُن مِثال ترٛےٚ دۄہ پھٕٹرٲے أمۍ جان بوٗج کَر اَکھ چھِ تِم ترٛےٚ دۄہ پٕلَس چھِ پَتہٕ اَکھ کفار یعنی 60 تہٕ 3 گٔے 63 تَرا کَتھ سَمٕجھ تہٕ پَتہٕ کٔر اَسہِ یہِ کَتھ تہِ ذِکِر کہِ قزاہَس تہٕ کفارَس درمیان ہیٚکہِ گیپ کٔرِتھ مِثال قزا بَرِ الگ الگ پَتہٕ گژھِ ہفتہٕ کھٔنٛڈ پَتہٕ تھایہِ کَرِ شروٗع کُم ہُم 60 دۄہ کفارٕکۍ یا گۄڈَے بَرِ کفارٕ پَتہٕ بَرِ قزا تَتھ تہِ چھُنہٕ پَرواے کِہیٖنۍ نہٕ البتہ ییٚلہِ کفارٕ شروٗع کَرِ تَتھ منٛزَس ہیٚکہِ نہٕ یہِ گیپ کٔرِتھ کیٚنٛہہ آوا سَمٕجھ لَے صفی ہِما یوم عیٖد اچھا یہِ وَنہِ 60 دۄہ بَرِ تَتھ منٛز گژھِ نہٕ عیٖد ہُنٛد دۄہ منٛزَس چھُنہٕ کِہیٖنۍ اگر عیٖد ہُنٛد دۄہ آو عیٖذ دۄہ چھُ نہ مۄکلُے تحریٖمی روزدَر روزُن پوٚر اَسہِ راتھ تہِ لِہذا تَمہِ دۄہ ہیٚکہِ نہٕ یہِ کٔرِتھ کیٚنٛہہ تَمہِ وَرٲے چھِ أمِس کانٛہہ گیپ ژھانٛڈٕنۍ یا کَرِ اگر أمِس عیٖد رمضانَس منٛز گوٚو عیٖد الاضحیٰ برونٛٹھ برونٛٹھ کَرِ یہِ کوٗشِش کہِ یِم 60 دۄہ کَوَر کَرنٕکۍ کیٛازِکہِ زٕ رٮ۪تھ تہٕ 10 دۄہ چھُنہ یِوان گیپ گوٚو یہِ کَرِ فوراً عیٖز پَتَے شروٗع تیٚلہِ کفار یا کَرِ بَجہِ عیٖز پَتہٕ شروٗع ییٚمہِ ساتہٕ أمِس آسان یہِ باسہِ وَلا ایامُ تشریٖق نہ گژھن یِنۍ اَتھ منٛز ایامُ تشریٖق یعنی بَجہِ عیٖز ہِنٛدۍ ہُم 3 دۄہ یِمَن دۄہَن أسۍ تقبیٖرات پَران چھِ چھا ٹھیٖک فعلم یَستَتھ یہِ أسۍ سوما وۄنۍ اگر نہٕ أمِس یہِ دوٚیِم چیٖز تہِ ہیٚکہِ کٔرِتھ گۄڈنیُک گوٚو آزاد کَرُن غۄلام اگر نہٕ سُہ ہیٚکہِ کٔرِتھ تیٚلہِ کیٛاہ چھُس تھاوُن 60 دۄہَن روزٕ اگر یہِ تَمہِ نِش تہِ عٲجِز چھُ اَتہٕ آمَس سۭتۍ تیٖنہٕ مِسکیٖنَن تیٚلہِ کھیٛانَے 60 مِسکیٖنَن بَتہٕ
شیٹھن مِسکیٖنن کھٮ۪ن بَتہٕ نہٕ کیٚنٛہہ بَتہٕ چھُ اَسہِ وۄنۍ گوٚمُت أسۍ چھِ کٲشِر بَتَے کھٮ۪وان مطلب أمِس چھُ کھٮ۪ن کھٮ۪ناوُن تِمن کانٛہہ تہِ میٖل یُس آسہِ یُغدیٖہِم اکھ کھٮ۪نایکھ غدا غدا چھِ وَنان عربی پٲٹھۍ لَنچَس الغدا گوٚو لَنچ گوٚو یُغدیٖہِم یِن کو لَنچ کَرایے گا وَ یُعشیٖہِم اور ڈِنَر کَرایے گا اَکھ کھٮ۪نایکھ دۄہلیُک تہٕ بیٚیہِ کھٮ۪نایکھ شامُک غدا اَن وَ عشا اَن مُشبعیٖن اور یہِ لَنچ تہِ ڈِنَر کَرنایکھ یٔڈ بٔرِتھ یعنی کہِ اَکھ اَکھ ژوٚٹ دِیہِ شَٹھَن مُسافِرَن اَکہِ ژۄچہِ سۭتۍ ما گژھِ کِہیٖنۍ تٔمِس یُس نارمَل اَکھ اِنسان ییٚمہِ سۭتۍ سُہ یعنی اَکہِ ٹایمُک کھٮ۪ن ہیٚکہِ کھٮ۪تھ اَصٕل پٲٹھۍ مِثال کے طور پَر ژۄچہِ زٕ تہٕ بیٚیہِ دِیَس کینٛہہ سِنۍ پیوٗتاہ سالَن گوٚو اَمہِ سۭتۍ ہیٚکہِ یٔڈ بٔرِتھ کھٮ۪تھ یہِ چھُنہٕ کَم کینٛہہ تَران کَتھ فِکرِ یا مِثال اَسہِ چھُ معروٗف ییٚتہِ کٔشیٖرِ منٛز بَتہٕ بَتہٕ پَلیٹ اَکھ بیٚیہِ تَتھ پٮ۪ٹھ سیُن ترٛیشہِ دَما یہِ گوٚو أمۍ سُنٛد اَکھ میٖل یِتھُے چھِ أمِس زٕ میٖل دِنۍ شَٹھَن مِسکِنَن دۄہلیُک تہِ تہٕ شامُک تہِ یِم کٔژ میٖل گٔے ٹوٹَل اَکھ ہَتھ تہٕ وُہ میٖل گٔے یِم گٔے نا دۄہلہِ شَٹھَن لَنچ شامَن شَٹھَن ڈِنَر گٔے شیٹھ شَٹھ گٔے اَکھ ہَتھ تہٕ وُہ چھِ أمِس دِنۍ یِم وَلہٕ اَچھا اَو غدا أنہِ اَو اِشا اَنہِ یا کَرنا اَکہِ دۄہ شَٹھَن کیٛاہ چھِ اَتھ وَنان لَنچ بیٚکہِ دۄہ شیٹھَن ڈِنَر تورا کَتھ فِکرِ یا دۄن دۄہَن کَرنایہِ لَنچ دۄن دۄہَن کَرنایہِ ڈِنَر ہُہ نہٕ کیٚنٛہہ اَکہِ دۄہ لَنچ اَکہِ دۄہ ڈِنَر نہٕ کیٚنٛہہ أمِس چھا شیٹھ شیٹھ یِمنٕے أمِس دیُن چھُ کیٛاہ چھِ اَتھ وَنان دۄہ اَکہِ دۄہ کَرنایہِ لَنچ پَگاہ تہِ کَرنایہِ یِمنٕے شیٹھَن لَنچ پَتہٕ کَرنایہِ یِمَن ڈِنَر بیٚکہِ دۄہ تہِ کَرنایَکھ ڈِنَر یِتھ کٔنۍ تہِ ہیٚکہِ کٔرِتھ اَوٕ اَشا اَنوا سُہرا یا کَرنایَکھ سَحر تہٕ اِفطار یا دِیَکھ ڈِنَرُک بیٚیہِ دِیَکھ صُبحٲے سَحرُک مطلب زٕ میٖل چھِ أمِس دِنۍ تورا کَتھ فِکرِ دۄیہِ لَٹہِ بیٚیہِ اَو یہِ اوٚتھٕے کُلہٕ فقیٖرِن نِصف سا اِن مِر بُرِن یا تی پرٛٮ۪تھ کٲنٛسہِ فقیٖرَس نِصف سا گیہوٗں گیہوٗں کیٛاہ گوٚو کٕنکھا مےٚ وٕچھ اَو دقیٖقہ اَو دقیٖقہٕ ہی یا اَمیُک کٕنکُک اوٹ اَو سوِقہٕ ہی یا اَمیُک سوٚت اَو سا اَتمرِن یا دِیَکھ کھٔزٕر اَمِکۍ اَمہِ وَزنٕکۍ اَو شعیٖرِن شعیٖر تہِ چھُ سُہ آسان کٕنکہٕ کِتھ پٲٹھۍ سُہ بارلی یَتھ وَنان چھِ چھا ٹھیٖک کٕنکہٕ کِتھ پٲٹھۍ آسان اَو قۭمَت ہو یا دِیَکھ اَمیُک قۭمَتھ چھا ٹھیٖک بہرحال یِم چھِنہٕ عام نَفرَس خٲطرٕ جٲیز یُس صحت منٛد آسہِ تَنٛدرُست آسہِ تٔمِس خٲطرٕ چھِنہٕ یِم مَسایِل کینٛہہ یُس عام نَفر آسہِ صحت منٛد آسہِ تَنٛدرُست تٔمِس چھِ ہر حالَس منٛز روزدارٕے روزُن شیٹھَن دۄہَن لگاتار یہِ مَسلہٕ چھِ تٔمِس خٲطرٕ سُہ ہیٚکہِ یہِ دِتھ کیٛاہ چھِ وَنان اَمیُک قۭمَتھ یعنی فِدی چھِ وَنان اَتھ دیُن فِدی ہیٚکہِ سُہ دِتھ یُس شیخِ فانی آسہِ یعنی یُس یوٗتاہ بُزرگ آسہِ یا یُس خاتوٗن ییٖژاہ بُزرگ آسہِ وۄنۍ گٔمٕژ اَمہِ وۄنۍ ہیٚکہِ نہٕ سۄ پھۄکہٕ دِتھ کِہیٖنۍ روزدار ہیٚکہِ نہٕ روٗزِتھ یا جِسم آسہِ واریاہ کَمزور یا یُتھ لا بٮ۪مار آسہِ ییٚمِس مرضِ دایِم آسہِ ییٚمِس کَنٹِنیوٗ آسہِ مِثال شُگر پیشَنٛٹ چھُ أمِس چھا پٮ۪وان ہر دۄیہِ گٲنٛٹہِ کھیوٚن یہِ ہیٚکہِ نہٕ روزدار روٗزِتھ سُہ چھُنہٕ ہٮ۪کان ماہِ رمضان دٔرِتھ تہٕ کَفار کَتہِ دی تۄہہِ تَران کَتھ فِکرِ اگر أمِس اَمہِ برونٛٹھ یِم آسہِ مِثال کانٛہہ کَفارٕ أمِس چھِ وۄنۍ پَے کہِ شُگر چھِ مےٚ وۄنۍ ہمیشہٕ خٲطرٕ یہِ ما ہیٚکہِ وۄنۍ روزدار یہِ ہیٚکہِ وۄنۍ فِدی دِتھ اَتھ بدلہٕ تَران کَتھ فِکرِ تہٕ جِناب علی بیٚیہِ کُس یَتھ منٛز یا تیُتھ کانٛہہ مٔریٖض چھُ مِثال بٮ۪ڈ أمِس چھُ پٮ۪وان دَوا کھیوٚن فرٛیٖکوٮ۪نٛٹلی یا أمِس چھُ بدل کانٛہہ تیُتھ تکلیٖف یہِ تہِ ہیٚکہِ یہِ فِدیٖت اَمہِ بدلہٕ دِتھ تداخل الکفارات و کفت کفارت ہُن واحدت ہُن عن جماع و اقلیٖن متعددٕن فی ایام یُس مےٚ اَسہِ وٕنی ذِکر کوٚر اگر أکِس ماہِ رمضانَس منٛز أمۍ جمع کوٚر ہمبِستٔری کٔر یا کھیوٚن واریاہ لَٹہِ یعنی واریاہ دۄہ پھٕٹرٲیِن اَکوے کفار چھُ تَتھ کٲفی سٲرسٕے لم یتخلل ہُہ تکفیٖر ولو من رمضانین علی صحیح چھا ٹھیٖک اچھا اَتھ منٛز ہَسا گَرِ نہٕ فرق کِہیٖنۍ نہٕ اگرچہِ یہِ دۄن رمضانَن منٛز تہِ آسہِ یعنی زٕ رمضان آسَن گُزریمٕتۍ تۄہہِ تَران کَتھ فِکرِ وَ اِن تخلل اللہ تقفیٖل کفارت واحد فی ظاہر رِوایا اچھا اگر اتھ منٛز وۄنۍ بدل کانٛہہ دۄیہِ کھۄتہٕ زیادٕ رمضان گٔے تیٚلہِ چھُنہٕ اَکوے کفار دیُن کینٛہہ یعنی پرٛٮ۪تھ رمضانَس چھِ أمِس اکھ اکھ کفار مِثال پٔتمہِ ؤریُک رمضان چھُ تتھ منٛز پھٕٹ أمِس ترٛےٚ دۄہ گوٚو تَمیُک کفارٕ نَیہِ ؤری کِس رمضانَس منٛز پھٕٹمٕژ ترٛےٚ دۄہ تَتھ چھُ نوٚو کَفار تورا کَتھ فِکرِ یعنی أکِس رمضانَس چھُ اَکھ کَفار دیُن اگر أمۍ کَتھ منٛز کینٛہہ دۄہ پھٕٹرٲے یہِ گوٚو یہِ بابہٕ ما یُف سیٖدِ سوما سُہ چیٖز ییٚمہِ سۭتۍ روزدٔری پھٕٹہِ سیام پھٕٹہِ وَ یوٗجب القدا قزا چھُ دیُن مِن غیرِ کَفار مگر یِمَن صوٗرتَن منٛز چھُنہٕ کَفار دیُن کِہیٖنۍ نہٕ وَ ہوا سب اَتُوا خمسوٗن شیَن تقریٖباً پانٛژھ سَتوَنٛزاہ چیٖز چھِ یِم تقریٖباً اَمہِ کھۄتہٕ زیادٕ ہٮ۪کَن ٲسِتھ اِذا اَکل سا یِمو اَروزَن اگر ہسا روزدَر توٚمُل کھیٚیہِ عاقِب صٲب اگر روزدَر توٚمُل کھیٚیہِ تٔمِس کیٛاہ گژھِ تٔمِس کیٛاہ تٔمِس لَگہِ مَزٕ توٚملَس تٔمۍ روزٕ پھٕٹِس کَفار چھُس دیُن کیٛازِ اَسے پوٚر پَتھ کُن کیٛاہ چھِ اَتھ وَنان پٔتِم پیج کھُلٲیِو اَکھ ہَتھ تیٚترٕہ اَتھ منٛز چھُنا یہِ ییٚمہِ سۭتۍ روزِ تہِ پھٕٹہِ تہٕ کَفار تہِ دیُن دٔیِم پویِنٛٹ چھُنا وَنان وَلہٕ اَکلو اگر ہَسا سُہ کیٚنٛہہ کھیٚیہِ کیٚنٛہہ تہِ کھیٚیہِ تٔمِس پھٕٹہِ روزٕ
Yedinci mənə əgər tam ilə kəki hin birdəsinə. Yə başlaş. Nəyə təkə çim sodə kün can buz gətdəm ol kün. Tomlu boka kün. Mojəs tomul çata imtul tomlu boka tə kün. Dəmağar mojəs. Aşa mo alo çata. Yə mişin mişin səs tomul mişin tomlu sos laga maz brunt. Tot tot. Mansa. Maslı şu yə ki əm mujub çün emis kafar dün. Atma şunu cinayət kamil ki hin. Atma şunu gunah kamil ki. Kəy şunu gunah kamil. Kəz ki tomul şunu su çiz ki am tor khan çıma kaça. Tomul ma ithe kenis khama matlab yima cha lukan is fitrat ya adat ki tomul ch ithe kenima kyan tomul kit ken chwa khana renit ach bat banan taraka bhi bat banas tahar banas biryani banas tel mano is agar time mas pat khay tam mas ims roz de phadan ta kafar de dun nyuli ma chwa khana goili nyuli kyo ams gas ims kaz hoyot kafar chus dun ke taraka fikri aw ajinan ya mond mut ot pier as banai ta sori us mondit ot agar mi kyo ams de chun kafar ki man so pore کیازِ یہِ چھُنہٕ سُہ چیٖز یُس کھٮ۪نہٕ یی اوٹ ما یِتھَے کٔنۍ کھٮ۪نہٕ وۄنۍ زَن چھُ کانٛہہ سرفروش اَسہِ درٛاو أمۍ کھیوٚو اوٹ اَمہِ سۭتۍ تہِ چھُنہٕ أمِس کَفار دیُن أمِس چھُ دیُن قزٕہٕے یوت اَوا سَمٕجھ یِہوٚے چھُ وجہ اَتھ کیٛازِکہِ اَتھ منٛز چھُنہٕ جِنایت کامہِ یِوان لَبنہٕ کِہیٖنۍ نہٕ لِہٰذا دِی یہِ قزٕہٕے یوت اَو دقیٖقَن یا ہوٚکھٕے اوٹ کھیوٚن یہِ تہِ چھُنہٕ یِوان کھٮ۪نہٕ کیٚنٛہہ وۄنۍ زَن چھُ مِثال کُنہِ ساتہٕ اَکھ مَسلہٕ چھُ آسان لیکھِتھ فِکچَن کِتابَن منٛز اگر اَسہِ أمۍ ٲٹِس کھنٛڈ وَنٛڈ رَلو یا گٮ۪و رَلو تَمہِ پَتہٕ بَنہِ تھوڑا سُہ بیکری ٹایپ تَمہِ پَتہٕ یی کھٮ۪نہٕ اگر أمۍ تہِ کوٚر نہٕ اَتھ کھنٛڈ رَلونَس یا گٮ۪و پیوٗنٛت رَلونَس یا بدل کانٛہہ چھُ ٹیسٹی چیٖز رَلان ییٚمہِ سۭتۍ چھُنہٕ آٹیُک سُہ أمِس اَثر باسہِ پَتہٕ تَمہِ پَتہٕ ہیٚکہِ کھٮ۪تھ مِثال یَتھ منٛز چھُ آسان پیٖزاہَس منٛز چھُ آسان تھوڑا اوٹ نیوٗلٕے مگر سُہ چھُنہ یِوان کھٮ۪نہٕ یِوان یِوان وَلہٕ پیٖزا تہِ ہٮ۪کہٕ بہٕ کھٮ۪تھ پیٖزا ہیٚکہِ نہٕ کھٮ۪تھ کِہیٖنۍ نہٕ یہِ چھُ سورُے اوٹ یہِ ژۄچَن خٲطرٕ آسہِ مٔنڈِتھ تھوٚمُت سُہ ما چھُ عام طور اِنسان کھٮ۪وان لِہٰذا تَمہِ سۭتۍ گژھِ أمِس قزٕہٕے یوت کَفار چھُنہٕ تَمہِ پَتہٕ کَتہِ پھُٹُس روزٕ تٔمِس چھُ قزٕہٕے دیُن تَمہِ پَتہٕ چھُ أمِس توتہِ روزُن اگر کٲنٛسہِ جان بوٗج کَر روزٕ پھُٹرو تہِ نہ تَمہِ پَتہٕ چھِ تٔمِس توتہِ لٲزِم اِفطارَس تانۍ روزدَر سٕنٛدۍ پٲٹھۍ رُکُن کھٮ۪ن چٮ۪ن نِش سُہ مَسلہٕ یِوان یہِ غالِبَن برونٛٹھ کُن اَو مِلہَن کثیٖرَن دَفعتَن یا کھے یہِ گُتُل نوٗن اَکی لَٹہِ نوٗنہٕ بوٚکھ تُل أمۍ اَکہِ لَٹہِ یُس نہٕ أمِس سیوٚدُے ٲسَس منٛز اَمہِ سۭتۍ گژھِ پھٕٹ أمِس روزو یوت کَفار چھُس نہٕ دیُن کِہیٖنۍ وۄنۍ ؤنۍتو مےٚ مَسلہٕ چھُ پٔتھۍ کِنۍ لیکھِتھ پٔتِم مَسلہٕ ژۄداہ نمبر ژۄداہ وَ قٔلیٖل مِل ہے اَمہِ پَتہٕ اگر أمۍ نوٗنہٕ پیوٗنٛت کھیوٚو اَمہِ سۭتۍ چھِ أمِس روزٕ تہِ پھٕٹان تہٕ کَفار تہِ دیُن ییٚتہِ چھِ لیکھان اگر گُتُل کھیوٚن قزٕہٕے یوت چھُس دیُن وَن سا وجہ ویری گُڈ زیادٕ نوٗن چھُنہٕ یِوان کھٮ۪نہٕ نوٗن چھُ آسان پِنٛچ ہٮ۪کو أسۍ کھٮ۪تھ زیادٕ کھۄتہٕ زیادٕ سُہ تہِ ہٮ۪کو سُہ تہِ اگر أسۍ یِتھَے کٔنۍ کھٮ۪مو سُہ تہِ چھُنہٕ دٲرِتھ تابل چھُنہٕ پَتہٕ کَتھٕے گُتُل نوٗنہٕ بوٚکھ کھیوٚن لِہٰذا تَمہِ سُنٛد چھُنہٕ جِنایت کَمِل کِہیٖنۍ نہٕ أمِس چھُ تَمہِ سۭتۍ قزٕہٕے یوت دیُن کَفار چھُس نہٕ دیُن کیٚنٛہہ اَو تیٖنَن غیر اَرمٔنیٖن لَم یہِ اَتھ اَکلو یا کھے أمۍ کانٛہہ میٚژ یۄس اَرمٔنی آسہِ کِہیٖنۍ یۄس نہٕ دَوا خٲطرٕ آسہِ کِہیٖنۍ نہٕ یَتھ نہٕ یہِ عادی آسہِ کِہیٖنۍ نہٕ تَمہِ سۭتۍ چھُ أمِس قزٕہٕے یوت دیُن اَو نَواتَن یا کھٮ۪ن یِم آنٛچہِ خٔزٕر آنٛچہِ یِم ما چھِ یِوان کھٮ۪نہٕ عام طور یہِ اگر أمۍ یہِ کھے اَمہِ سۭتۍ چھِ أمِس قزٕہٕے یوت دیُن اَو کوٚتنَن گوٚو کاٹنَن سٕتھٕر کھٮ۪ن یہِ چھُ کانٛہہ سرفروشا یِم چھِ یِم اَو کاغذَن یا چھِ کاغذ کھٮ۪وان چھا ٹھیٖک پَرویز صٲبَس لۄکچار کھٮ۪وان کاغذ پَتہٕ اوس ژابَن پَتہٕ اوس لَگاوان یِتھ کٔنۍ ہیوٚر تالوَس کوٚرمُت چھُو کٲنٛسہِ تۄہہِ منٛز کوٚرمُت چھُو نا کوٚرمُت اَسہِ چھُ کوٚرمُت سکوٗل ٲسۍ أسۍ کَران یہِ کھٮ۪وان پَتہٕ ٲسۍ لَگاوان تالوَس چِپکان پَتہٕ ٲسۍ وَنان وٕچھِو کَرامَتھ تہٕ اگر یہِ کاغذ نٮ۪نٛگلایہِ نہٕ کھیٚیہِ تہٕ تَمہِ سۭتۍ پھٕٹہِ أمِس روزٕ قزا چھُس دیُن کَفار چھُس نہٕ اَو سَفر جَلَن لَم یُدرِک وَلَم یوٚتبخ یا سَفر جَل کھیٚیہِ سَفر جَل یُس نہٕ روٚنمُت آسہِ کِہیٖنۍ سَفر جَل کیٛاہ گوٚو سَفر جَل چھُ بَم ژوٗنٛٹھ چھا ٹھیٖک بَم ژوٗنٛٹھ کھٮ۪نہٕ سۭتۍ پھٕٹہِ أمِس روزٕ ییٚتہِ کَفار چھُنہٕ دیُن کِہیٖنۍ نہٕ دَپان لَم یُدرِک وَلَم یوٚتبخ یُس نہٕ وٕنۍ پَپیومُت آسہِ کِہیٖنۍ نہٕ اَمہِ سۭتۍ کیٛازِ چھُنہٕ کَفار دیُن کیٛازِکہِ بَم ژوٗنٛٹھ چھُنہٕ پوٚپِتھ یِوان کھٮ۪نہٕ نیوٗ یِتھَے کٔنۍ تہٕ نیوٗلٕے کَتہِ کھٮ۪نہٕ تَمہِ سۭتۍ چھُنہٕ ٲسٕکھ گژھان خبر کیٛاہ نیوٗل یا سُہ کھٮ۪نہٕ ما یی کھٮ۪نہٕ یِتھ اَوَے چھُ وَنان قزٕہٕے یوت چھُ دیُن اَو جوزَتَن رَتہٕ بَتَن یا اوٚدرُے آسہِ وٕنہِ یہِ نیوٗلٕے آسہِ وٕنہِ ڈوٗن سُہ یِیا کھٮ۪نہٕ تَتھ چھُنہٕ سُہ واریاہ عجیٖب مَزٕ سُہ گوٗج چھِ آسان وٕنۍ کِتھ پٲٹھۍ پَکہٕ بَننَے سُہ اگر یہِ قزٕہٕے یوت چھُ دیُن اَو اِبتلا حساتَن یا کَتٕر کھٮ۪ن چھا ٹھیٖک اَو حدیٖدَن شیشتٕر کھٔنٛڈ اَو تُرابَن یا میٚژ اَو حجرَن یا کَنہِ پھوٚل چھا ٹھیٖک یِم سٲری چیٖز یعنی یِم چھِ تِم چیٖز عادَتَن یِم نہٕ اِنسان کھٮ۪وان چھُ کِہیٖنۍ نہٕ یِمو سۭتۍ اگر یہِ کانٛہہ چیٖز کھیٚیہِ أمِس چھِ قزٕہٕے یوت دیُن کَفار چھُس نہٕ دیُن کِہیٖنۍ نہٕ پَتہٕ چھِ لیکھان پَنٛدٲہِم اَویہ تَکَنہ یا کوٚر أمۍ حُکنہٕ کیٛاہ کوٚرُن حُکنہٕ چھُ یِوان اَکھ دَوا دِنہٕ کٲنٛسہِ آسہِ تکلیٖف تٔمِس چھِ پٔتمہِ شرمگاہ کِنۍ یِوان دَوا ترٛاونہٕ اگر أمۍ سُہ نیوٗ تَمہِ سۭتۍ چھُ قزٕہٕے یوت دیُن کَفار چھُنہٕ دیُن کِہیٖنۍ نہٕ تورا کَتھ فِکرِ پٔتمہِ شرمگاہ کِنۍ اگر أمۍ کانٛہہ دَوا ترٛوو اَندَر تَمہِ سۭتۍ چھُ أمِس کَفارَے یوت یہِ قزٕہٕے یوت دیُن کَفار چھُنہٕ دیُن کیٚنٛہہ اَوِس تاتا یا نَستہِ ترٛووُن دَوا أمِس چھُ کانٛہہ تکلیٖف نَستہِ ترٛووُن دَوا سُہ اوس نہ وَسان ہلکہٕ کِنۍ اَندَر
أمي شو قاضي يودم كفار شو تدين كيهم أو أوجر بسبب شيء في حلقه على الصحيح صحيح قول مطابق أجر كه شيء حلق اسمه تروه كه تي شيء حلق اسمه تروه يس بون ووت هيتس بتروه كه شيء يس كه ووت بون قاضي شو دين كفار شو تدين كيه أو أقطر في أذنه دهنا نما أجر كان اسمه كه دواه تروه یا تیل ترون امسی پھٹ مگر اس کو رات ذکر کہ یہ مسئلہ اس پرن اج نئی تحقیق نئی مفتی یعنی کرام چھ منان کہ کنس مز کانہ چیز ترن سن روز پھٹان کین کیاز کہ اس چھن پیسیج اندر گسا مسئلہ بوجو وار چھ ٹھیک کو کنس مز دوا ترن سن یہ پرن مسئلہ تم موجب چیز ایتن ذکر او ما ان فل اسا یشنا اب اس اب دس اگر اندر گس کنے کین گو کنے کین چھ مگر اندر اب گسا ون چھ ان کیس ان کیس اگر کنس کنس گود چھ پرد چھ پھٹمت تمس چھ اندر اب گسان تمس پھٹ روز تۄہہِ تَران کَتھ پھیرِ کیٛازِ چھُ مسلہٕ چھُ کانٛہہ تہِ چیٖز اَسہِ پوٚر نہ راتھ اِدخال شے یِن فی جوفی بطنی سٹامکَس تانۍ یا اِنٹرنَل آرگنَن منٛز کُنہِ تہِ جایہِ أمِس گژھُن اَندَر کانٛہہ چیٖز واتُن وۄنۍ اگر أنٛدرٕ چھُ پَردٕ برٛیک گوٚمُت اَمہِ اَنٛدَر ژاوان آب قطرٕ تِلہٕ قطرٕ کینٛہہ تیٚلہِ پھٕٹہِ أمِس روزُن نارمَل اِنسانَس پھٕٹہِ نہٕ او دَوا جایہِ فَتَن یا یٔڑ چھُ کانٛہہ زخم اَتھ موٚتھ أمۍ دَوا چھا ٹھیٖک أمِس تَراوَت أمِس اَنٛدَر محسوٗس گژھِ او آمَتَن یا نَستہِ ہِنٛدِس زخمَس بہِ دَوا اِن وَصَل علا جوفی ہی او دِماغہِ ہی یعنی یٔڑ چھُ یُتھ زخم یا نَستہِ چھُ یُتھ زخم اگر یہِ تَتھ دَوا مَتھِ سُہ چھُ اَنٛدَر گژھان تَمیُک سِرا أمِس چھُ تَمیُک اَثر باسان کیٛاہ اَنٛدَر تیٚلہِ پھٕٹہِ بیٛاکھ گوٚو نارمٔلی کھٔش چھُ لوٚگمُت ٹیب چھِ آمٕژ اَتھ چھِ یِم نیٚبٕرۍ کِنۍ مَتھان کرٛیٖم یِم اَژِ اَنٛدَر أمِس گژھِ نہٕ پرٛابلِم کِہیٖنۍ نہٕ او دَخلا حلقہٕ ہُہ مَتَرُن یا أمِس پیوٚو ہٹِس منٛز روٗد یا اَنٛدَر زٕ اوس ٲسَس منٛز گوٚژھ روٗد یُس أمِس ہٹِس تامَتھ ووٚتھ اَمہِ سۭتۍ کیٛاہ گژھِ أمِس اَسہِ پوٚر راتھ أمِس چھُ کَفار تہِ دیُن پٔکِو وٲیِو واپَس آ ییٚلہِ سُہ زورٕ کھُلایہِ تَتٮ۪ن چھُ مَسلہٕ اوس تَتٮ۪ن لیٚکھِتھ ییٚلہِ ہَسا سُہ بہٕ سُنہٕ أہی ییٚلہِ سُہ پانہٕ جان بُج کَر کھُلاے ٲس تہٕ بیٚہہِ بہٕ یہِ چھُنہ زورٕ أمِس چھُ آسان نیٖتھ کہِ بہٕ ژَن روٗد اَنٛدَر بیٛاکھ گوٚو أمِس گوٚو اِتھَے کٔنۍ الگٕے مِثال یہِ چھُ بایکہِ پٮ۪ٹھ یہِ چھُ کَتھ وَتھ کَران رُدٕ پھِرِ یہِ چھُ تیز پَکان تہٕ رُدٕ پھِرِ گٔے اَنٛدَر یہِ وٲتۍ أمِس ہیٚٹِس تامَتھ اَمہِ سۭتۍ پھُٹ أمِس روزَے یوت کَفار چھُس نہٕ دیُن ویری گُڈ اَوسَل جُن یا اِتھَے کٔنٮ۪تھ شیٖن آب یا ڈوٹُک آب فِل اَسا صحیح قولہٕ مُطابِق وَلَم یَب تَلہِ ہوبہِ سُنہٕ یی مگر أمۍ آسہِ نہٕ یہِ پنٛنہِ اِرادٕ سۭتۍ جنٛگلومُت کینٛہہ أمِس گوٚو یہِ الگٕو او افطر خطا ان یا أمۍ پھٕٹرو أمۍ کھیوٚ أمۍ کوٚر اِفطار مگر بے سبب خطا بے سبق ما ال مدمدا الا جوفی کِتھ کٔنۍ کوٚر اِفطار ییٚلہِ یِم یہِ اوس کَران کۄلکَس اوس کَران کۄلکَس منٛز گوٚو أمِس الگٕب آب تھٲیزیو یاد چاہے تَمہِ ساتہٕ روزٕ آسہِ یاد یا نہ آسہِ یاد أمِس کیٛاہ چھُ روزٕ پھٕٹان قزا چھِ أمِس دیُن کۄلکَس کَران کَران اگر ہٹِس تامَتھ ووت آب الگٕب گوٚو تٔمِس چھُ روزٕ پھٕٹان خطا ان چھُنہٕ لیٚکھِتھ او افطر خطا ان الگٕب گوٚو أمِس کۄلکَس کَران کَران ہٹِس منٛز آب أمِس چھُ روزٕ پھٕٹان تَران کَتھ فِکرِ یہِ گوٚو گوٚبُے پَہمَتھ ذٔریعہ روزٕ چھُ پھٕٹان او افطار مُکرہَن یا یہِ آو اِفطار کَرناونہٕ ییٚمہِ ساتہٕ روزٕ پھٕٹراونہٕ زَبردٔستی کٲنٛسہِ کوٚر أمِس ظُلُم زَبردٔستی آو روزٕ پھٕٹراونہٕ وَلو بِل جِمع اگرچہِ سُہ جِمع ذٔریعہِ أمۍ روزٕ پھٕٹرو حالانکہِ اَسہِ پوٚر راتھ جِمعہَس منٛز چھُ أمِس دیُن کیٛاہ کَفار تہِ لیکِن اگر یہِ زَبردٔستی آو جِمع کَرناونہٕ تیٚلہِ چھُنہٕ أمِس کَفار دیُن کِہیٖنۍ نہٕ پَتہٕ پَرِ أسۍ یہِ تہِ اگر ہَسا وۄنۍ ییٚمِس خاتوٗن سۭتۍ یہِ جِمع کَرِ یعنی خانٛدانَس سۭتۍ جِمع کَرِ اگر نہٕ سۄ زَبردٔستی آسہٕ آمٕژ تٔمِس سۭتۍ جِمع کَرناوُن کِہیٖنۍ تٔمِس چھُ پانَس کَفار دیُن تہٕ قزا تہِ دیُن کیٛازِکہِ سۄ چھِ پنٛنہِ رضامٔنٛدی کَران یہِ حالانکہِ تٔمِس چھُنہٕ تَمہِ ساتہٕ خانٛدار سُہ مانُن عام صوٗرتَن منٛز چھُ اگر خانٛدار بُلایہِ خانٛدارنہِ جِمع خٲطرٕ تٔمِس چھُ ضروٗری یُن لیکِن اگر سُہ تٔمِس کُنہِ فرضہٕ کہِ ترٛاونہٕ خٲطرٕ بُلایہِ تٔمِس چھُنہٕ تَمہِ ساتہٕ تٔمۍ سٕنٛز اِطاعت کَرٕنۍ کیٛازِکہِ قاعدٕ چھُ لا طاعت علی مخلوٗقٕن فی معصیت الخالق اللہ تعالیٰ سٕنٛز نافرمٲنی منٛز چھُنہٕ مخلوٗق سٕنٛز فرما بردٲری مُجرہٕے یعنی ہُپٲرۍ گژھِ اللہ تعالیٰ ناراض یَپٲرۍ وَنہِ نہ خانٛدار گوٚژھُم روزُن رٲزۍ سُہ چھُنہٕ کَتھ کِہیٖنۍ نہٕ یا خانٛدار وَنیٚس ژٕ مہٕ روزٕے روزدَر ماہِ رمضانَس منٛز أمِس چھُنہٕ أمۍ سُنٛد مانُن ہاں آ نفل روزَس منٛز چھِ أمِس اِجازت ہیوٚن کیٛازِکہِ أمِس ہیٚکہِ کُنہِ ساتہٕ خانٛدار کُنہِ تہِ وقتہٕ بُلٲیِتھ نزدیٖکی خٲطرٕ دۄہلہِ تہِ عام دۄہَن منٛز نفل روزَس منٛز لیکِن ماہِ رمضانَس منٛز ہیٚکہِ نہٕ أمِس سُہ رُکٲیِتھ تٔمِس چھُنہٕ أمۍ سُنٛد مانُن تَمہِ ساتہٕ کِہیٖنۍ نہٕ تَران کَتھ فِکرِ اگر تٔمۍ ییٚمہِ ساتہٕ منع چھُ کَران أمِس چھُ روزدَر روزُن توتہِ بیٚیہِ چھُ خانٛدار گۄناہ گار گژھان کیٛازِ سُہ چھُ أمِس فرض عبادت نِش روکان او اُکرِ ہَتھ عالل جِمع یِتھَے کٔنٮ۪تھ اَکھ خاتوٗن أمِس پٮ۪ٹھ یی زَبردٔستی کَرنہٕ جِمع خٲطرٕ أمِس پھٕٹہِ روزٕ مگر کَفار چھُس نہٕ دیُن کیٛازِ أمۍ کوٚر نہٕ یہِ پنٛنہِ اِرادٕ سۭتۍ کِہیٖنۍ نہٕ أمِس یہِ آیہِ مجبوٗر کَرنہٕ او افطرت خوفن علا نفسِ ہمِن اَن تمرد مِن الخطبہ اَمَتھن کانت او منقوٗہا یا کانٛہہ میڈ آسہِ داے آسہِ یا کانٛہہ نوکرٲنۍ چھِ آسان یا یِتھَے کٔنۍ جَنرٔلی کانٛہہ خاتوٗن چھِ أمِس چھُ خوف کہِ اگر بہٕ روزٕ روزٕ بہٕ گژھٕ بٮ۪مار بہٕ ہٮ۪کہٕ نہٕ گَرِکٮ۪ن عیالَس ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کٲنٛسہِ چھِ آسان واریاہ لوڈ گَرَس منٛز چھِ بٮ۪مار دٲری خانٛدار چھُ موٚزوٗرۍ کَران أمِس چھُ سورُے رَنُن چھَلُن چھۄکُن پَنُن أمِس چھُ پَے اگر بہٕ روزدَر تہِ روزٕ اَتھ حالتَس منٛز بیٚیہِ کَرٕہا سٲرٕے کٲم بہٕ پٮ۪مہٕ بٮ۪مار
اتھ صورتس منگر یہ روزدری ترائے امی چھن کفار دین کہنا ام سات امس پت بت موق ملی امی چھ 30 دہ برن الگ قزا برن تو رکات فکر او صب احد فی جوفه ماء وهو نائم یا کنس تر کنس اسس مس آب سو شنگت ام تر امس آب اندر امس آب تروک امس پھٹ روزایوت مگر قزا کفار چھن دین کہ او اکل عمدا بعد اکله ناسیا گۄڈٕ کھیوٚو أمۍ الگب یُس تُہۍ وٕنی ٲسِو وَنان الگب کھیوٚو أمۍ اَمہِ پَتہٕ کھیٚیہِ وَنہِ وَنہِ پھُٹ مےٚ وَنہِ کھیوٚو مےٚ الگب تہٕ وۄنۍ چھِ سہلٕے وۄنۍ کھیٚیہِ جان بوج کَر أمِس چھُ اَمہِ پَتہٕ قزا دیُن کفار چھُس نہٕ دیُن مگر کینٛہہ وَلو عالم الخبر عدل اسا اگر أمِس اَمیُک حدیٖث تہِ آسہِ پَتہ اَمہِ حدیٖث مُبارکُ یعنی کہِ حدیٖث مُبارک کیٛاہ چھُ کہِ اگر یہِ الگب کھیٚیہِ أمِس یہِ چھُ روزدارٕے أمِس چھُنہٕ روزٕ پھٕٹان او جامع ناسِیَن یا اگر أمۍ مُجامات کٔر نزدیٖکی کٔر بھوٗل کَر سُمہ جامع عامِدَن گۄڈٕ اگر أمۍ مُجامات کَرے الگب أمِس اوس نہٕ یاد کِہیٖنۍ بہٕ چھُس روزدَر تَتھ صوٗرتَس منٛز اوس أمِس کیٛاہ دیُن صرف قزا قزا یوت اوسُن توتہِ دیُن اور تَمہِ پَتہٕ لیکِن کٔرۍ أمۍ توتہِ جان بوٗزِتھ أمۍ دَپیو وۄنۍ پھُٹ مےٚ وۄنۍ کَرِ توتہِ تیٚلہِ تہِ چھُنہٕ کَفار دیُن کِہیٖنۍ قزٕے یوت دیُن یِتھ کٔنۍ کھٮ۪نَس منٛز چھُ یِتھَے کٔنۍ چھُ یَتھ منٛز تہِ او اکلا ما مانا او اکلا بعد ما نوا نہارن ولم یبیت نیتو اور أمۍ کھیوٚو ییٚمہِ پَتہٕ کہِ أمۍ دۄہلہِ کٔر نِیت دۄہلہِ کَرِ أمۍ نِیت روزدٲری ہِنٛز وۄنۍ چھُس بہٕ روزدَر اَمہِ پَتہٕ کھیوٚو أمۍ مگر راتھ ٲسٕس نہٕ نِیت کٔرمٕژ کالہٕ ٲسٕس نہٕ نِیت کٔرمٕژ اَتھ منٛز تہِ چھُ أمِس دیُن کیٛاہ فقط قزا کفار نہٕ کِہیٖنۍ مگر ییٚمہِ روزٕچ نِیت آسہِ کالہٕ کٔرمٕژ کیٛاہ آسہِ کٔرمٕژ بہٕ ہَسا چھُس پَگہہ کہِ دۄہ چہِ نِیت کَرو وۄنۍ سومی غدٕن نوایی تُمِن شہرِ رمادان غدٕن کیٛاہ گوٚو پگہہ نہ کہِ الیوم وۄنۍ سومی غدٕن بہٕ ہَسا چھُس پَگہہ کہِ رمضان کہِ روزٕچ نِیت کَران اگر أمۍ نِیت کالہٕ چھِ کٔرمٕژ پَتہٕ اگر یہِ دۄہلہِ کھیٚیہِ پھٕٹراے کُنہِ چیٖز سۭتۍ اگر چھُس الگ کیٛاہ چھِ اَتھ وَنان اگر یہِ کُنہِ چیٖز سۭتۍ کھیٚیہِ چھا ٹھیٖک تَمہِ پَتہٕ چھِ أمِس کیٛاہ دیُن تیٚلہِ کَفار دیُن اگر یہِ کالہٕ آسہِ ہا نِیت کٔرمٕژ کَفار چھُس دیُن اگر دۄہلہِ چھےٚ نِیت کٔرمٕژ دۄہلہِ تیٚلہِ کھیٚیہِ تیٚلہِ چھُس نہٕ کَفار دیُن کینٛہہ تورا کَتھ فِکرِ یعنی کَفار چھُ واریاہ ایٚکٕسٹرٛیٖم کَنڈِشَنَن منٛز یہِ چھُنہٕ یِتھَے کٔنی کٲنٛسہِ کُن کَرِ وَلہٕ أمِس چھِ قزا دیُن کَفار کَفار چھُ واریاہ مُشکِل اَکھ چیٖز بیٚیہِ چھُ اَتھ واریاہ لِمِٹیشَنٕز تیٚلہِ چھُ أکِس اِنسانَس کَفار گژھان لٲزِم عام صوٗرتَن منٛز چھُنہٕ کَفار گژھان لٲزِم کِہیٖنۍ نہٕ او اصبح مُسافِرَن فنا وَل اِقاما سُمہ عقل یا یہِ اوس اوٚتَن تامَتھ مُقیٖم چھا ٹھیٖک یہِ صُبحٲے اوس یہِ مُسافِر فنا وَل اِقاما مُسافِر اوس أمۍ کٔر وۄنۍ نِیت اِقامَتٕچ بہٕ ہَسا ٹھٔہرَوان ییٚتی بہٕ کَرٕ اِقامَتٕچ کٔرٕم نِیت سُمہ عقل تَمہِ پَتہٕ کھیوٚو أمۍ تَمہِ پَتہٕ کیٛاہ کوٚر أمۍ تَمہِ پَتہٕ کھیوٚو أمۍ أمِس روز اوس تھوٚمُت أمِس چھُ اَتھ قزا دیُن کَفار چھُس نہٕ دیُن کِہیٖنۍ نہٕ کیٛازِکہِ ہُتہِ اوس یہِ مُسافِر کِس حُکمَس مُسافِر چھُنہٕ ہُتھ کٔنۍ تہِ کیٛاہ چھِس وَنان اِسلام دِوان اِجازت کہِ ژٕ ہٮ۪کَکھ پَتہٕ تھٲیِتھ اگر نہٕ ژےٚ مَشقت چھِ اَتھ منٛز چھا ٹھیٖک أمِس چھُ اِجازت چھا ٹھیٖک سُم اوسافر ابا ادما اسبہ مُقیٖمن یا یہِ اوس مُقیٖم یہِ اوس مُقیٖم مُقیٖم حالتَس منٛز اوس أمۍ روزٕ تھوٚومُت یعنی یہِ اوس گَرِ گۄڈَے أمۍ تھوٚو روزٕ اَمہِ پَتہٕ کوٚر سفر أمۍ شروٗع بَنیو نہ مُسافِر یہِ فاقل اوس سفر کہِ حالتَس منٛز کھیوٚو أمۍ یہِ اوس نہٕ آلرٔڈی روزان أمِس چھُ یہِ روزٕ مُکمل کَرُن تیٚلہِ وۄنۍ اگر أمۍ کھیوٚو تیٚلہِ چھُ أمِس قزا دیُن اَتھ کَفار چھُس نہٕ دیُن کِہیٖنۍ نہٕ اور یِم چھِ شریعتٕکۍ آسٲنی حالانکہِ نَتہٕ اوس أمۍ روزدَر تھوٚمُت أسۍ گژھو وَنان ہے تیٚلہِ چھِ أمِس تہِ کَفار دیُن اَدٕ چھُ اَدٕ درٛاو مُسافِر نہ شریعت ووٚن نہ وۄنۍ چھِ مُسافِر یہِ وۄنۍ گژھِ أمِس سفرَس منٛز تکلیٖف دِیِن وۄنۍ قزٕے وۄنۍ دِیِن کَفارٕے کینٛہہ ییٖژاہ چھِ شریعتَس منٛز رِلیکزیشَن کوٚت وٲتۍ تیتٕرٛہ پَریا ژۄیتٕرٛہ او امسک بِلا نیتہِ سومِن وَلا نیتہِ فِطرِن یا یہِ رُکیو روزدٲری ہِنٛز نیتہٕ وَرٲے وَلا نیتہِ فِطرِن اور اَمہِ پَتہٕ کھیوٚو أمۍ کَمہِ موٗجوٗب یِتھَے کٔنی کھیوٚو أمۍ یعنی اوس نہٕ روزدٲری ہِنٛز نِیت کِہیٖنۍ نہٕ أمۍ کھیوٚو یِتھَے کٔنٮ۪تھ أمۍ ٲس نہٕ روزدٲری ہِنٛز نِیت کٔرمٕژ کِہیٖنۍ یہِ اوس رُکِتھ یِتھَے کٔنی مگر پَتہٕ کھیوٚو أمۍ چھا ٹھیٖک او تصحرا او امسک بِلا نیتہِ سومِن بِلا نیتہِ فِطرِن او تصحرا او جامع اشاقن فی طلوع الفجر وهو طالع اچھا یا سحر اوس یہِ کھٮ۪وان یا مُجامات اوس کَران راتھ کیُتھ ٲخ پاس ٲخرَس منٛز یہِ اوس خانٛدارِس نزدیٖکی یا اوس یہِ سحر کھٮ۪وان ییٚمہِ شخص شاقن فی طلوع الفجر أمِس اوس پَے کہِ وٕنۍ چھُ طلوع فجر گژھنَے وَ ہُوا طالع مگر طلوع فجر اوس گوٚمُت تۄہہِ چھا کَتھ مَسلم یہِ چھُ سحر کھٮ۪وٲنی وۄنۍ مگر أمِس چھُنہٕ نہ چھُ أمِس ٹایم نہ چھُ أمِس گٲر نہ چھُ أمِس باقٕے چیٖز مِثال یہِ چھِ تَتھ جایہِ أمِس چھُنہٕ کٕہٕنۍ چیٖز اٮ۪ویلیبٕل نہ چھِ تَتہِ اَذانٕے بوزان أمِس چھِ پَزِ رے وٕنۍ چھُ طلوع فجر گژھنَے یہِ اوس وٕنۍ کھٮ۪وٲنی یا یہِ اوس خانٛدارنہِ سُہ نزدیٖک گوٚمُت یہِ چھُ وٕنۍ أتھۍ حالتَس منٛزٕے ہُپٲرۍ اوس طلوع فجر گوٚمُت أمِس چھُنہٕ کَفار دیُن اَتھ صوٗرتَس منٛز کیٛازِ أمۍ کوٚر نہٕ جان بوٗز کینٛہہ أمِس چھُ خطا أمِس لوٚگ نہٕ معلوٗم وقت کِہیٖنۍ نہٕ أمِس چھُ قزہٕے یوت دیُن یِتھَے کٔنۍ چھُ او افطارا یزُن الغروب و شمس باقیا یا أمۍ کوٚر اِفطار أمِس باسیو کہِ او آفتاب چھُ غروب گوٚمُت مگر وٕنہِ اوس نہٕ گوٚمُت أمِس چھُ اَمہِ دۄہُک قزا دیُن چھا ٹھیٖک
اوے گژھ نہٕ افطار کرُن کہیٖنۍ نہٕ کیاہ چھِ اتھ ونان یِم حضرات پانٛژھ دہ منٹ برونٛٹھ چھِ کران افطار تِہنٛدِس اذان پٮ۪ٹھ گژھِ نہٕ افطار کرُن کہیٖنۍ نہٕ دۄہ گژھِ نہٕ پنُن ضایہِ ژھُن کٔرِتھ یِمن دۄہن چھُ قزا دِنۍ ضروٗری تراگا فِکرِ امیُک یہِ نہ وٕنہِ حدیٖث مُبارک برونٛٹھ کہِ سحری منٛز ٲسِو جلدی کران شہری منٛز ٲسِو تاخیر کران افطارس منٛز ٲسِو کران سُہ کرو وٕنہِ مانے ذکر تمیُک مطلب کیاہ چھُ ارتٕرٕ او ان ظلم وت اِمے تتٮ۪ن یا او بہی متٮ۪ن کٲنٛسہِ مُردارس سۭتۍ یعنی کٲنٛسہِ مردٕ انسانس سۭتۍ یا کٲنٛسہِ جانورس سۭتۍ اگر أمۍ وتی کٔر یعنی تٔمِس سۭتۍ فعلہِ ناجٲیز کوٚرُن اور أمِس گوٚو انزال چھا ٹھیٖک امہِ سۭتۍ گژھِ أمِس کٲنٛسہِ روزٕ پھٕٹہِ مگر أمِس چھُنہٕ کفار دیُن کِہیٖنۍ نہٕ ؤنِو تُہۍ کیٛازِ ہُپٲرۍ پوٚر اَسہِ راتھ اگر أمۍ جمع کوٚر أمِس چھُ کفار دیُن تہٕ روزٕ قزا تہِ دیُن یہِ چھُ وَنان اگر مَیتَس سۭتۍ کوٚر یہِ بیٚیہِ کٲنٛسہِ جانوَرَس سۭتۍ کوٚرُن یہِ فعلہِ بد اہن موٗدمُت سُہ چھُ لیکھِتھ اَتٮ۪ن موٗدمٕتِس سۭتۍ کوٚرُن یا جانوَرَس سۭتۍ کوٚرُن اَتھ منٛز کیٛازِ چھُ أمِس قزا دیُن کیٛازِکہِ عادتَن ما چھُ اِنسان موٗدمٕتِس سۭتۍ یہِ فعل کران یا جانوَرَس سۭتۍ تہِ چھُنہٕ کِہیٖنۍ نہٕ سُہ آسہِ جانوَرٕے شخص یُس جانوَرَس سۭتۍ یُس فعلہِ بد کَرِ چھُنہ سُہ آسہِ حیوان تٔمۍ سُنٛد بَتَر آسہِ سُہ آسہِ نا کھَرَس کَلہٕ لٲگِتھ تہٕ لِہٰذا اگر أمۍ اَتھ صوٗرتَس منٛز کوٚر أمِس چھُ مَسلہٕ چھُ وۄنۍ یہِ تھاوُن یاد کہِ أمِس چھُ قزا گژھان روزٕ پھٕٹان کَفار چھُس نہٕ مگر دیُن کِہیٖنۍ کیٛازِکہِ اَتھ منٛز چھُنہٕ گۄناہ کامِل یِوان لَبنہٕ کینٛہہ گۄناہ چھُ کامِل یِوان لَبنہٕ تیٚلہِ ییٚلہِ شہوت آسہِ دۄنوٕنی طرفو زِندٕ اِنسانَس سۭتۍ خانٛدارنہِ سۭتۍ کَرِ یہِ اور اَمہِ پَتہٕ آسہِ شہوت دۄنوٕنی طرفو رضامٔنٛدی آسہِ دۄنوٕنی طرفو تَتھ صوٗرتَس منٛز آسہِ یِمَن کیٛاہ قزا تہِ دیُن تہٕ کَفار تہِ دیُن او بہِ تفخیٖزِن تفخیٖز چھِ وَنان ران مَس کَرنہٕ سۭتۍ چھا زنٛگ زنٛگ گژھِ کٔمِس کٲنٛسہِ سۭتۍ ٹچ اَمہِ سۭتۍ گوٚو أمِس اِنزال یعنی اَمہِ سۭتۍ گوٚو أمِس غسل فرض چھا ٹھیٖک او بہِ تبتیٖنِن تبتیٖن گوٚو یڈ گٔے ٹچ جِسمُک کانٛہہ تہِ حِصہٕ وۄنۍ اگر أمِس ٹچ گوٚو تَمہِ سۭتۍ گوٚو أمِس اِنزال أمِس گوٚو قزہ یوت روزٕ پھُٹ نہٕ کِہیٖنۍ نہٕ او اَبس بِلکف یا اَتھٕ سۭتۍ چھُ گِنٛدان یہِ او قُبلتِن یا شرم گاہَس پنٛنِس لوگُن اَتھٕ او لمسِن یا ٹچ کوٚرُن یِمو چیٖزو سۭتۍ اگر أمِس اِنزال گوٚو أمِس چھُ قزہ یوت دیُن روزَس کفار چھُنہٕ دیُن کِہیٖنۍ او افسدا سوما غیرِ ادا اِ رمضان اچھا یُس نہٕ رمضانُک اَدا روزٕ آسہِ کینٛہہ تھٲیزیو یاد یُس نہٕ رمضانُک اَدا روزٕ آسہِ رمضانُک اَدا روزٕ گوٚو یُس رمضانَس منٛزٕے یی دَرنہٕ رمضانٕکۍ 30 روزٕ چھِ یِم چھِ رمضانٕکۍ اَدا روزٕ رمضان وَرٲے چھُ یہِ بدل کانٛہہ روزٕ دَران اگر أمۍ یہِ روزٕ پھٕٹرو اَتھ چھُنہٕ کفار کِہیٖنۍ تھٲیزیو یاد مسلہٕ سِمپٕل مسلہٕ مگر اہم مسلہٕ کہِ صرف چھِ رمضان کِس اَدا روزٕ پھٕٹراونَس پٮ۪ٹھ قزا تہِ تہٕ کفار تہِ رمضان وَرٲے یِم تہِ روزٕ چھِ چاہے سُہ نفل چھُ وٲجِب چھُ کانٛہہ تہِ روزٕ چھُ تِمن اگر پھٕٹراوو تَتھ چھُ صرف قزا دیُن کفار چھُنہٕ دیُن کینٛہہ اَمیُک مطلب گوٚو اگر یہِ یومہِ عاشوٗرا مثلاً نٔوِمہِ تہٕ دٔہمہِ چھُ روزدَر روزان اَتھ منٛز اگر أمۍ کھیوٚو جان بوٗج کَر أمِس چھُنہٕ کفار دیُن کِہیٖنۍ اَتھ منٛز اگر أمۍ خانٛدارِ سۭتۍ ہمبِستٔری کٔر جان بوٗج کَر أمِس چھُنہٕ کفار دیُن کِہیٖنۍ کَتھ آیا سَمٕجھ یِتھے کٔنۍ اَیامہِ تشریٖق 13-14-15 چھِ یہِ روزدَر روزان یا ژٔنٛدٕروار چھِ روزدَر روزان یا برٛٮ۪سوار چھِ روزدَر روزان اَتھ منٛز اگر أمۍ کھیوٚو چیوٚو مُجامت کٔر کانٛہہ تہِ سُہ فعل کوٚرُن ییٚمہِ سۭتۍ روزٕ فٲسِد چھُ گژھان أمِس چھُ قزا یوت دیُن کفار چھُنہٕ دیُن کینٛہہ کفار چھُ فقط رمضان کِس روزَس دیُن وۄنۍ ؤنِو کیٛازِ چھُ رمضان کِس روزَس دیُن وَن سا ہے فقی صٲب رمضان کِس یَتھ روزَس کیٛازِ چھُ قزا یہِ حظ یہِ کفار اَکھ چھُ فرض روزٕ گۄڈنِچ بیٚیہِ جان بوٗج کَر ہٮ۪کو نہٕ ہُم تہِ پھٕٹرٲیِتھ کِہیٖنۍ جان بوٗج کَر ہٮ۪کو نہٕ کٕہٕنۍ روزٕ پھٕٹرٲیِتھ مگر بہٕ چھُس وَنان تِمن کیٛازِ چھُنہٕ کفار ویری گُڈ یَتھ چھِ اہمیت زیادٕ رمضان کِس روزٕ یَتھ چھِ باقیَن روزَن ہٮ۪کو اہمیت زیادٕ اور اگر تِمن روزان تہِ کفار تھاوو یَتھ تہِ تھاوو کفار تیٚلہِ گژھِ نہٕ ڈِفرینشیٹ رمضان کِس روزٕ تہِ تِمو روزَس منٛز تیٚلہِ گٔے نہ ہیٚچھی یِم حُکمَس منٛز لِہٰذا سُہ اِمتِیاز یِمن منٛز باقٕے تھاونہٕ خٲطرٕ سُہ فرق باقٕے تھاونہٕ خٲطرٕ رمضان کِس روزَس أتھۍ یوت چھُ کفار دیُن باقین چھُنہٕ کفار دیُن ویری گُڈ تہٕ او وُتہِ اَتھ وحیہ نایما یا اکھ خاتوٗن ٲس شیٚنگِتھ اور شیٚنگِتھ شیٚنگنہٕ کِس حالتَس منٛز آیہِ أمِس تہِ نزدیٖکی کرنہٕ چھا ٹھیٖک أمِس پھُٹ روزٕ أمِس خاتوٗن تہِ پھُٹ روزٕ مگر کفار چھُنہٕ کینٛہہ أمِس ما چھِ پَیی او قطرت فی فرجہا الاصا یا أمۍ ترٛوو کانٛہہ دوا یا کانٛہہ آبہٕ قطر یا کانٛہہ تیٖل پنٛنِس فرجَس منٛز فرج گوٚو بٕتھِم شرم گاہ چھا ٹھیٖک اَندَر او ادخلا اس بو اہوٗ مبلوٗلتھم بِما اِن او دۄہ نیُن فی دُبُر ہی یا پَنٕنۍ کانٛہہ أنٛگِشتہٕ پَنٕنۍ کانٛہہ اوٚنٛگُج یۄس تَر آسہِ گٔمٕژ بِما اِن آبہٕ سۭتۍ یا دۄہ نیُن یا تیٖلہٕ سۭتۍ فی دُبُر ہی أمۍ کٔر یہِ پٔتمِس شرمگاہَس منٛز دٲخِل چھا ٹھیٖک اَمہِ سۭتۍ تہِ پھٕٹہِ أمِس روزٕ قزا چھُ دیُن کفار چھُنہٕ دیُن کِہیٖنۍ او اد خلط ہوٗفی فرجِہا یا او اد خلط ہوٗفی فرجِہا اد دٲخِل فِل مُختار مُختار قول مُطابِق اگر خاتوٗن تہِ یِتھَے کٔنۍ
اکھ تر اونگج یا تیل اصل لٲرِتھ یا بدل کانٛہہ چیٖز یہِ ترٛایہِ فرجہِ دٲخلَس منٛز. اَسہِ ووٚن پٔتھۍ کِنۍ أمِس چھُ فرجہِ خٲرِج آسان فرجہِ دٲخل آسان. فرجہِ دٲخلَس منٛز اگر یہِ تر اونگج پَنٕنۍ ترٛایہِ اَمہِ سۭتۍ تہِ پھٕٹہِ أمِس روزٕ کفار چھُنہٕ دیُن کینٛہہ. او ادخلا قطنا تنفی دُبری ہی کاٹن کانٛہہ چیٖز آسہِ تَتھ آسہِ دوا مٔتھِتھ یا بدل کانٛہہ چیٖزٕ یہِ کَرِ یہِ پنٛنِس پٔتمِس شرمگاہَس منٛز دٲخل دُبرَس منٛز تہٕ کیٛاہ چھِ اَتھ وَنان اَمہِ سۭتۍ تہِ پھٕٹہِ أمِس روزٕ. اوفی فرج ہَتھ دٲخل یا بٕتھمِس شرمگاہَس منٛز وغیا بہا یِژھ یوٗتاہ دٲخل کَرِ اَندَر کہِ سُہ یی نہٕ پَتہٕ بٕتھِ اَتھ کِہیٖنۍ نہٕ کاٹَن. او اَدٕ خلا دُخانَم بِسُن اِہی اور دٔہ نیوٗ أمۍ اَندَر کٲنٛسہِ تہِ اِنسانَن چاہے مَرد آسہِ چاہے عورت آسہِ. اور اَتھ منٛز یِوان سٲری اقسام سِگریٹ تہِ یی تَموک تہِ یی اور جَنرَل مُشکہٕ تُج ہے یہِ زورٕ مُشُک. مگر یُس أمِس پنٛنہِ بِسُن اِہی گوٚو پنٛنہِ اِرادٕ سۭتۍ یہِ نہٕ گوٚو یہِ نہٕ کینٛہہ أسۍ ٲسۍ راتھ وۄنۍ مِثال کہِ یہِ چھُ کُنہِ دٔہ اَپٲرۍ چھُ نار دَزان یہِ درٛاو اَپٲرۍ أمِس گوٚو دُہ الگ اَندَر اَمہِ سۭتۍ پھٕٹنہٕ أمِس روزِ کِہیٖنۍ نہٕ. یا سیُن چھُ رَنان اَکھ گَرِ موج بیٚنہِ أمِس گوٚو دُہ اَندَر اَتھ منٛز چھُنہٕ پَرواے کِہیٖنۍ نہٕ. بیٛاکھ گوٚو یہِ چھُ زورٕ چٮ۪وان دٔہ پنٛنہِ فیلہٕ سۭتۍ اَمہِ سۭتۍ پھٕٹہِ روزُن گوٚو اَمہِ سۭتۍ سِگریٹ تہِ تَموک تہِ سٲری چیٖز. اوستقا یا اُلٹی أنۍ أمۍ زورٕ راتھ پَرِو اَسہِ مَسلہٕ اُلٹی آے اَکھ گوٚو اُلٹی یِنۍ بیٛاکھ گوٚو اوٚنٛگُل دِتھ اُلٹی اَنٕنۍ زورٕ اُلٹی اَنٕنۍ. وَلو دوٗن مِل الفم اگر چھُ سۄ موٗ بَر کھۄتہٕ کَم آسہِ فی ظاہری رِوایا اَمہِ سۭتۍ تہِ پھٕٹہِ أمِس روزٕ یعنی أمۍ دیُت اوٚنٛگُل اُلٹی کھٔژ نہ اَمہِ سۭتۍ پھٕٹ روزٕ کَفار چھُنہٕ مگر دیُن. وۄنۍ شرط ابوٗ یوٗسف رحمہ اللہ مِل الفم وَ صحیح لیکِن ابا اِمام ابوٗ یوٗسف رحمۃ اللہ علیہ چھِ شرط تھوٚمُت کہِ سۄ گژھِ آسٕنۍ موٗ بَر. اگر أمِس کَمٕے آے تٔمِس پھٕٹ نہٕ روزٕ کِہیٖنۍ نہٕ. اگر سۄ گُتہٕ جایہِ موٗ بَر آے یُس نہٕ یہِ کَنٹرول ہیٚکہِ کٔرِتھ پَتہٕ کِہیٖنۍ تیٚلہِ پھٕٹ روزٕ. اور فرمان چھُ یِہوٚے قول چھُ صحیح کہِ سۄ گژھِ ٲس بٔرِتھ آسٕنۍ یعنی یَتھ پٮ۪ٹھ نہٕ کَنٹرول گژھِ واپَس لوٹانَس پٮ۪ٹھ کِہیٖنۍ نہٕ. او آد مادار اہ مِنَل قیہِ یا یہِ لوٹایہِ یہِ قیہِ واپَس وۄکھانہ مِل الفام اور یہِ اوس موٗ بَر وُہ وَ ذاکر السومی اور أمِس چھُ پَنُن روزٕ یاد یعنی أمِس آیہِ اُلٹی یہِ چھُ موٗ بَر کے أمۍ نی یہِ واپَس پانَے پنٛنہِ اِرادٕ سۭتۍ تہٕ أمِس چھُ روزٕ پھٕٹان. او اکلما بین اسنانہِ وقانہ قدر الحمِسا اور دَنٛدَن درمیان چھُ أمِس کانٛہہ چیٖز تیُتھ پھَسیومُت اگر سُہ چَنہٕ پھٔلِس سُم آسہِ یہِ نٮ۪نٛگلو أمِس پھٕٹ روزٕ. اَسہِ پیوٚو راتھ مَسلہٕ اگر سُہ چَنہٕ پھٔلۍ کھۄتہٕ لۄکُٹ آسہِ تیٚلہِ پھٕٹ نہٕ روزٕ کِہیٖنۍ نہٕ. او نَوَس سوما نہارَن یا أمۍ کوٚر روزدٲری ہِنٛز نِیت دۄہلے بادما اکالا ناسِیَن أمۍ اوس مگر اَمہِ برونٛٹھ الگب کھیوٚمُت أمِس اوس مٔشتی گوٚمُت أمۍ اوس الگب کھیوٚمُت اَمہِ پَتہٕ کٔر أمۍ نِیت کہِ وۄنۍ روزٕ بہٕ روزدَر قبل ایجاد نِیت ہی مِن نہار اور اَمہِ پَتہٕ دۄہلہِ ٲس نہٕ وۄنۍ نٔو نِیت کٔرمٕژ کِہیٖنۍ نہٕ تہٕ أمِس چھُ اَتھ منٛز کیٛاہ چھِ اَتھ وَنان قزا دیُن کفار چھُس دیُن کِہیٖنۍ. او اُغمی علیہ یا أمِس آو بے ہوش گوٚو یہِ چَکر آوُس وَلو جمی اَسہِ شہر پَتہٕ اگر أمِس یہِ بے ہوشی پوٗرٕ شہرَس تہِ روزِ اِلا اَنہُ اللہ یقد الوم اللہ حد صفی ہِل اغما او حد صفی اللہ لتی ہی پَتہٕ اگر أمِس رٮ۪تَس روزنا پوٗرٕ یہِ بے ہوشی یِم دۄہ أمِس پَتہٕ اَمہِ پَتہٕ روزَن تِمَن دۄہَن نِش أمِس کیٛاہ دِنۍ صرف قزہٕے یوت کفار چھُس نہٕ دیُن کِہیٖنۍ. مگر أمِس ییٚمہِ دۄہ یہِ قزا یہِ بے ہوشی گٔے تَمہِ دۄہ چھُس نہٕ قزا دیُن کینٛہہ. وارٕ بوٗزِو أمِس گوٚو آز بے ہوشی یہِ دۄہ چھُنہٕ مُجرا کِہیٖنۍ نٮ۪کٕسٹ ڈے پٮ۪ٹھ چھِ أمِس قزا دیُن. اِلا اَنہُ اللہ یقد الوم اللہ حد صفی ہِل اغما تَران کَتھ فِکرِ یِتھَے کٔنۍ مجنوٗن یا کٲنٛسہِ گوٚو جنوٗن تٲری پاگل گوٚو کانٛہہ غیر مُمتدا جمی اَ شہر یُس نہٕ مگر پوٗرٕ شہرَس أمۍ سُنٛد یہِ جنوٗن روٗد تٲری کینٛہہ وَلا یَلزم اوٚن قدا اوٚہو بہِ اِفاقتہِ ہی لیکِن ییٚلہِ أمِس واپَس آو ہوش أمِس چھُنہٕ یِمَن باقٕیَن ہُنٛد قزا دیُن کِہیٖنۍ نہٕ. جنوٗن کِس حالتَس منٛز چھُنہٕ قزا دیُن کِہیٖنۍ نہٕ. لیلن او نہارَن چاہے أمِس دۄہلہِ گوٚو یا راتھ کیُتھ گوٚو بعد فواتہِ وقتہٕ نِیہ ییٚمہِ پَتہٕ کہِ نِیتُک وقت اوس فوت گوٚمُت فِ صحیح نِیتُک وقت چھُنہ آسان زُہوے کُبراہَس تانۍ صحیح قولہٕ مُطابِق فصلن فی من یجب علیہ الامساک بقیت الیوم بے ہو تیٚلہِ چھُ ٹھیٖک تیٚلہِ چھُ روزٕ أمِس کَمپٕلیٖٹ کَرُن نہ ٹھیٖک چھا اَدٕ بَہہ بَجہِ تانۍ ژےٚ کوٚت چھُے گژھُن مۄکلاوُن فیٖمن یجب علیہ الامساک بقیت الیوم کٔمِس خٲطرٕ چھُ ضروٗری کہِ سُہ اگر أمِس روزٕ پھٕٹہِ تہِ تَمہِ پَتہٕ تہِ چھِ تٔمِس توزٕ توتہِ کھٮ۪ن چٮ۪ن نِش یا جِمعہ نِش رُکُن. من فسد سوم ییٚمۍ پَنُن روزٕ زورٕ پھٕٹرو مِثال أمۍ پھٕٹرو کُنہِ چیٖزٕ سۭتۍ چاہے کھٮ۪ن چٮ۪ن سۭتۍ پھٕٹرو مُجامہ سۭتۍ پھٕٹرو یِتھ تِم وۄنۍ أسۍ ذِکر کَران أمِس چھُ توتہِ اِفطارَس تانۍ تِتھَے کٔنۍ روزُن یِتھ کٔنۍ روزدَر چھِ روزان أمِس چھُنہٕ اَمہِ پَتہٕ کھٮ۪ن چٮ۪نَس توتہِ اِجازت کِہیٖنۍ نہٕ. وَ اعلیٰ حد عیٖد دِن وَ نُفسا یۄس ہا أسۍ أمِس پیٖرَڈٕس آسان چَلان یا یۄس نُفسا آسہِ طہوٗر اَتھا بعد طلوع الفجر اگر چھِ یِم طلوع فجر پَتہٕ پاک گٔے طلوع فجر برونٛٹھ اگر پاک گٔے تیٚلہِ ٲسۍ یِمَن غسل کٔرِتھ روزٕ دَرٕنۍ وۄنۍ گٔے یِم طلوع فجرِ پَتہٕ پاک سَتہِ ٲٹھِ نَیہِ بَجہِ گٔے یِم پاک تَمہِ پَتہٕ تہِ چھِ یِمَن شام تانٮ۪تھ توتہِ پاکَے روزُن تَران کَتھ فِکرِ. وَ اعلیٰ سبیٖن بلغ اور اگر کانٛہہ لۄکُٹ بَچہٕ اوس یعنی نابالغ اوس یہِ گوٚو دۄہلہِ بالغ چھا ٹھیٖک اَمہِ پَتہٕ تہِ چھِ أمِس توتہِ تِتھَے کٔنۍ روزُن یِتھ کٔنۍ کیٛاہ اوس أمِس پٮ۪ٹھ مگر نہ روزٕ فرضٕے وۄنۍ چھِ یہِ مگر ماہِ رمضان چَلان أمِس چھُ توتہِ رُکُن شام تامَتھ
can janish wa kafirin aslam yuri us kafiri go musliman ems gane was farz tamam ahkam farz lekin ems toch sham tamam trukun wa alaihim alqada illa alakhirain acha human donch qaza gwanne kis daimis yani em pan roz phutro ems na qaza dun ya yus ha iza ya nafasa ase ems na em doye pag ems na em qaza dun lekin yus ye ase yus ladka na baligh os em do goy baligh ems na em do qaza dun kya next day pet chims roz roz dar mag em do qaza dun ki thek ithek is kafir ase musliman banyo ems na em do qaza dun kin gwanne kis daimis qaza dun trem sur mishun qaza dun kin fastun fi ma yukrahu li sai wa ma la yukrahu wa ma yustahab kush chi roz daras makruh kush chus makruh kin kush chus mustahab god chu ma yukrahu li sahim kum chi chu makruh roz daras khatr kuri hal saimi sab'atu ashiya sat chi roz daras khatr makruh zawq shayin kun chi zas mazab chun nanglaun chu alag kat faqat mazab chun chu makruh lekin asko raz jikri ims khandani gari kasan bad mizaj tim asan ladai karan sinis pet ehik noon wuchit pat chims wapas trawun magar wa madghu bila uzrin ya kah chi chabawun bila uzr ithe kani fuzul asmaz biago ims eul tsap ims eul trawun phutrai sinis dan sik ye kari ومدغل علك علك شو آسان اخ ماده آسان چپ چپ ماده اچ پت سختم پھیل ہی بنان اگر اس پریزنٹ ٹائم اس اگر تشریح کرو اتھ کو چوینگ گم صاحبیا چھ اس کین یہ چھ مکرو ام ٹیسٹ چیک نہیں اندر گشت یا یہ ہک ننگ لگتی ہے وال قبلہ قبلہ گئے او با کری گنس بوسا چھ ٹھیک یہ چھ مکرو ہو چھ آسان سکافرڈ گن او باس پڑا بوسا دینا مکروہ ہے والمباشرہ مباشرہ تن گو ادن مطلب معانکہ نال مت کرن ان لم یامن فیہما علی نفسہ الانزال او الجماع فی ظاہر الروایہ اگر امس پائے چھ کہ اگر سب نال مت کر خاندارنی مے گژھن پتہ ام پتہ پنس نفسس پٹ کنٹرول کہین یا تہ ہسا گژھ مے انزال اتھے کنی اور یا تہ ہک با ام پتہ جماع کرت تیل چھ امسن خطر معانکہ ممنوع پتہ کری برونٹ کن جگر اگر مے امس پنس نفسس پٹ کنٹرول چھ کہ با اگر مو ان نال مت کر مے گژھن امسن کہین نہ گژھم شہوت پٲدٕ جمع خٲطرٕ نہ گژھم انزال تیٚلہِ چھُنہٕ مکروٗ کینٛہہ تہٕ رۄ کَتھ فِکرِ أمِس آسہِ نہ پَنُن عادت پَتہ وۄنۍ جم اور ریٖقہِ فِلفامہِ سُم اِبتِلا اہوٗ کانٛہہ کھارِ کھیٖن کَرِ جمع خوٗن کَرِ نَس تہِ پَتہٕ کَرِ ٲسَس منٛز جمع پَر اَمہِ پَتہٕ کَرٮ۪س کُنُے گرٛوٹھ والہِ پَرواے چھِ آسان ظٲہرے چھِ ما چھُ کَران ژٕ یِم قٕصہٕ اَچھا یہِ چھُ مکروٗ أمِس پَزِ نہٕ یہِ کَرُن یعنی یہِ چھُ اَکھ ہُتھ کٔنۍ تہِ طبیعتَس چھُنہٕ یہِ نہٕ پَسنٛد یہِ چیٖز کینٛہہ یا تہِ پَزِ دِنُے اگر کَمٕے آسہِ تیٚلہِ ہیٚکہِ کھٲلِتھ مگر یہِ کَرِ جمع واریاہَس کالَس پاو کھٔنٛڈ پَتہٕ کَرِ یہِ کٲم تَمہِ پَتہٕ نٮ۪نٛگلایہِ وَما دَن نہٕ اَننہٕ ہُہ یہِ دۄہ عفوٗ کَل فَس دِوَل ہیجامہ اور سُہ چیٖز یُس أمِس پَے آسہِ کہِ أمِس گژھِ مےٚ جِسم کَمزور سُہ تہِ پَزِ نہٕ أمِس کَرُن کِہیٖنۍ نہٕ کَل فَسٕد فَسٕد چھِ وَنان یِم ٲسۍ برونٛٹھ اَکھ اوس یہِ علاج اَکھ طبی علاج آز تہِ چھِ غالبَن کَران اَکھ وین چھِ یِم کَران پَنٛکچَر تَمہِ وینہِ منٛز کَڑان خوٗن نٮ۪بَر کینٛہہ چھا ٹھیٖک وَلہٕ ہِجام یِتھ کٔنۍ ہِجامَس منٛز تہِ چھِنہٕ کَپِنٛگ کَران خوٗن کَڑان یہِ فَسٕد چھُ سُہ اوس اَکھ وینہِ کَڑان ہِجامَس چھو تۄہہِ پَے فَسٕد ٲسۍ وینہِ منٛز کَڑان خوٗن یِم ٲسۍ پرٛٲنۍ تہِ کَران پرٛانہِ وقتہٕ نہ طبیٖب اَتھ چھِ وَنان فلیبوٹومی پی ایچ ایل ای بی او ٹی او ایم واے فلیبوٹومی یا چھُس وَنان وینی پَنٛکچَر ہیٚچھان چھُکھ ژےٚ ساینَس ہَسا وینی پَنٛکچَر وین چھُنہ وین وینی پَنٛکچَر یعنی وینہِ کَرُن گوٚو تَمہِ منٛز کَڑُن خوٗن چھا ٹھیٖک کُنہِ بٮ۪مارِ ہِنٛدِ خٲطرٕ یعنی تَتھ منٛز چھُ سُہ گَنٛدٕ وَنٛدٕ خوٗن نیران نٮ۪بَر یہِ چھُ گژھان صاف یا صفٲیی خٲطرٕ یا کُنہِ دادِ خٲطرٕ بہرحال اگر أمِس پَے چھِ کہِ اگر ہَسا بہٕ یہِ عمل کَرٕ بہٕ گژھٕ اَمہِ سۭتۍ کَمزور تیٚلہِ چھُنہٕ أمِس یہِ کَرُن کِہیٖنۍ تیٚلہِ چھُ مکروٗ وۄنۍ اگر أمِس پَے چھِ کہِ بہٕ چھُس طاقت مےٚ پیٚیہِ نہٕ اَمہِ سۭتۍ فرق کِہیٖنۍ نہٕ تیٚلہِ چھُنہٕ أمِس مکروٗ کینٛہہ گوٚو یِم گٔے تِم سَتھ چیٖز یِم روزدَرَس مکروٗ چھِ یِتھَے کٔنۍ اَتھ منٛز یُس سُہ چیٖز تہِ وَنہِ یُس أمِس کَمزور کَرِ کیٛازِکہِ أمۍ کٔرۍ ییٚتٮ۪ن زٕ چیٖز مگر أمۍ لیوٚکھ اَتٮ۪ن کَل فَس دِوَل ہِجامہ زٕ اگر ہَسا یِتھ کٔنۍ کَرِ بہٕ یِتھ کٔنۍ کَرِ اَتھ منٛز یِن سٲری تِم چیٖز ییٚمہِ سۭتۍ أمِس تھکاوَٹ ییٚمہِ سۭتۍ کَمزور گژھِ یہِ روزدٲری منٛز چھِ کِرکَٹ گِنٛدنہِ گژھان ہنٛگتَمنٛگَس منٛز ترٛٮ۪ن ژۄن گَنٹَن گوٚو یہِ کِرکَٹ گِنٛدنہِ بیٛاکھ گوٚو محمد علی تھوڑا بہت پانٛژھ دَہ مِنَٹ وُہ مِنَٹ اوٚڑ گَنٹہ ترٛٮ۪ن ژۄن چھِ میچ گِنٛدان زٕ ترٛےٚ میچ گِنٛدان اَمہِ سۭتۍ چھِ مےٚ کَمزور یِوان تھکاوَٹ دورُن چھِ پٮ۪وان ترٛیش چھِ کھَسان شانٛش چھِ لَگان یِم چیٖز پَزَن نہٕ کَرٕنۍ یِم چھِ مکروٗ ہاں وۄنۍ اگر کٲنٛسہِ اَمہِ سۭتۍ کِہیٖنۍ چھُنہٕ گژھان تٔمِس خٲطرٕ چھُنہٕ مکروٗ کینٛہہ اچھا ما لا یُکرہُ لِسایِن یِم چیٖز نہٕ مکروٗ چھِ کِہیٖنۍ وَتِس اَتو اَشیا اِن لا تُکرہُ لِسایِن نَو چیٖز چھِ یِمو یِم سُہ یِم نہٕ مکروٗ چھِ کِہیٖنۍ القبلہ والمباشرہ تہٕ ما العمل یُس اَسہِ وٕنی ذِکر کوٚر یہِ کَرِ بوسہٕ کِنارٕ خانٛدارنہِ سۭتۍ یا معانہ کانٛہہ کَرِ أمِس آسہِ پنٛنِس پانَس مگر کَنٹرٛول کہِ بہٕ کَرٕ نہٕ اَمہِ پَتہٕ اِنزال یا بہٕ کَرٕ نہٕ اَمہِ پَتہٕ مُجامات کِہیٖنۍ نہٕ تیٚلہِ چھُنہٕ یِم مکروٗ کینٛہہ وَدہنہٕ شارِو گٲنٛسَن تیٖل مَتھُن اَمہِ سۭتۍ تہِ چھِنہٕ پھٕٹان کِہیٖنۍ یہِ چھُنہٕ مکروٗ کینٛہہ وَلہٕ کوٚہل سۄرمہٕ لاگُن تہِ چھُنہٕ مکروٗ کینٛہہ وَلہٕ ہِجامہ تہِ چھُنہٕ مکروٗ کِہیٖنۍ وَلہٕ فَصٕد تہِ چھُنہٕ مکروٗ کینٛہہ ییٚلہِ أمِس پَے آسہِ کہِ مےٚ نَسا گژھِ نہٕ اَمہِ سۭتۍ کَمزوٗری کِہیٖنۍ
وَالسِّوَاكُ آخِرَ النَّهَارِ اور دُوح کس آخری حصہ مز مسواک کرن چا ٹھیک بل ہوا سنت ان کا اولی ہی لیکن گوڈنک حصہ مز کرن چھ سنت آخری حصہ مز کرن چھ مکرو یہ چھ مکرو کہین یعنی اگر یہ چاہے دوہلی کر شام کر صبح کر یہ کن تہ ٹائم کر امس ہکا تمہ سات یہ چھ مکرو کہین مسلہ چھ نا یہ غلط مشہور کہ نسا ظہر پتہ یا عصر پتہ گھس نہ مسواک کرن کہین یہ ہسا چھ خوشبو گھسان ربس پسند چھا ٹھیک یہ چھ کت کی سہ خوشبو یوان توتہ اسس ولو کان رتبن او مبلولا بالماء اگر چھ مسواک اودر اس یا آبس مز بڑرومت تیل تہ چھ مکرو کہین والمدمد والاستنشاق لغیر وضوء یا وضو تو وضو ورائی اتھے کن گھر اسس آب یا نست بر آب محملی ام سی چھ مکرو کہین چھا ٹھیک مگر ہیور چھس نہ کھالن والاغتسال یا غسل کر اڑ چھ ونان روزدار مہ چھ سنان تہ کرن کہین پھک کھلو پانس مگر سنان مہ کرو یہ غلط مسلہ سنان اگر یس کرن گرم گو ٹھنڈی موجوب کر سنان حضور علیہ السلام ساری مبارکس پہ تراوان دج باضابطہ ٹھنڈی کران تو تراوان ساری مبارکس پہ دج یہ ونان نسا یہ گھس روز روز گھن پورنہ تران کھا بکر یہ کت کی نہ نہ سو کت کہین ون گو اگر امس خاطر امس باسہ مے گھس اس مز آب یا اندر آس آب نستہ کن گھس آب تر مز ہی گھس کیاز اس نہری مز آب امس کن سات ہیکان گھس اس مز آب یا نستہ مز آب سو گھس تم نش گھس تھوڑا رکن انسان گھر اگر انسان سران کر پروا چھ کمہ سات عرق آو گرم گو یا تھکاوٹ ژلان موجوب کن تہ موجوب سران ہی کرت تم سہ مکرو کہین و تلفف بصوب مبتل للتبرد علی المفتا بہ مفتا بہ یت پہ یت قولس پہ فتوا چھ اگر ادر دج تھی کلس پہ یا گردن پہ تھوان یہ ہی کرت مثال کھان بچار موزوری کران تمس گو گرم سہ کیا ادر دج تھی کلس پہ پروا چھ سران کر یا گردن پہ تھی یا آب تر اتھے کر تمس سہ پروا کی با یستحب للصائم کم چیز مستحب روزدارس خطر و یستحب له ثلاثه اشیاء تر چیز روزدارس مستحب السحور سحر کھن یت تہ غلط مسلہ مشہور کہ سحر ورائے چھ روزداری کہین یہ غلط مسلہ سحر ورائے چھ روزداری ہیکو درت مگر مستحب چھ سنت چھ کیازکہ فرموک سحرس مز برکت ازو کھیوان اکوٹے گھس کھیون سحر چھ ضروری یعنی مستحب چھ و تاخیرہ اک آو اتی مسلہ اور سحر تاخیر سان کھیون تاخیر مطلب گو نہ یہ کہ اذان آسان پران یہ کورو پتہ منٹ مسلہ ذکر کہ بانگ آسان پران حی الصلاۃ حی الفلاح تان ہیکو پرتھ اس سو چھ کت کیازکہ بانگ چھ تیلہ پران یل صبح صادق چھ گژھان صبح صادقک وقت شروع گژھنہ پتہ چھ اس اذان پران نہ کہ اس چھ پران کہ سحریس مز اذان کت چھ یوان سمجھ مثال کے طور پر ژور بجے فور اے ایم یہ تلوی فجرک وقت تلوی فجرک وقت یہ سحر کیا چھ ونان سحرک وقت کی یہ پاس اخر کی امہ سات فجرک وقت شروع گھن یعنی امہ پتہ ہیکو فجر نماز ادا کرت ہوں ونان نسا بانگ آسان پران تمہ پتہ ہمس اس مز لوگمت یہ کھین سہ اصل پاٹھ یا اڑن آس باقی یہ کھین اصل پاٹھ تو تمہ پتہ سہ چھ کت کہین تاخیر مطلب گو یہ کہ رات سندس اخری حصس مز کھیون اس قریب الفجر آس ترا کت فکر مثال کے طور پر اگر رات چھ شین گھنٹن کچن گھنٹن اخری یم ز گھنٹہ چھ نا یوان تریم حصہ گو نا سوئی اخری حصہ اخری دون گھنٹن مز اخری اکس گھنٹس مز سہارس کوتاہ ٹائم چھ لگان میکسیمم اوڑ گھنٹہ ژتجی منٹ تھو دون گھنٹہ میکس اگر بتہ تہ کھے چائے تہ چے بیٚیہِ تہِ کینٛہہ کر وضو تہِ کرِ اصل پٲٹھۍ اور یہِ ہیٚکہِ تہجُد تہِ پٔرِتھ تتھ منٛز دوٗنس گھنٹس منٛز اصل پٲٹھۍ بتس چھِ لگان دہ پنٛداہ منٹ زیادٕ کھۄتہٕ زیادٕ چھا ٹھیٖک امیُک مطلب گوٚو نہٕ یہِ کرِ وۄنۍ کٲنٛسہِ پٮ۪ٹھ لاسٹس کھیٚیہِ لاسٹ کینٛہہ پنٛدہن مِنٹن منٛز وۄتھِ کھیٚیہِ جلدی اگر کٲنٛسہِ چھِ گژھان لیٹ پٲٹھۍ مےٚ نہ ہیٚکُن سہرس ؤتھی پتہٕ چھُ روزان سُہ دُہلۍ کھاو یہِ چھُ نوٚو مُصیٖبت تٔمِس چھُنہٕ ضروٗری سہر کھیٚون سُہ ہیٚکہِ یِتھے کٔنۍ روزدار روٗزِتھ یا کانٛہہ چھِ گژھان واریاہ لیٹ ہُشار بانٛگ چھِ آسان پران دپان چھِ توتہِ جلدی جلدی ترٛیش گِلاس چھِنا چو جلدی جلدی توتہِ ترٛیش گِلاس یہِ پَزِ نہٕ کَرُن کِہیٖنۍ نہٕ پَنُن دۄہ گژھِ نہٕ ضایع کَرُن کِہیٖنۍ نہٕ وَتعجیل الفطر من فی غیر یوم من غیم اور ییٚمہِ دۄہ نہٕ اوٚبُر آسہِ کِہیٖنۍ تَمہِ دۄہ کَرٕنۍ اِفطارَس منٛز جلدی اِفطارَس منٛز جلدی نِسفہٕ نہارَس تام ہیٚکہِ کٔرِتھ وۄنۍ چھِ کہِ اِفطارَس منٛز تہِ چھِ تعجیل کَرٕنۍ یعنی جلدی کَرٕنۍ سحرس منٛز چھِ تاخیر تاخیر مطلب ووٚن اَسہِ تاخیر مطلب گوٚو ٲخری وقتَس تامَتھ کھیوٚن چھا ٹھیٖک تعجیل الفطر گوٚو جلدی کَرٕنۍ اِفطارَس منٛز اِفطارَس منٛز جلدی کَرنُک مطلب گوٚو نہٕ کہِ دَہ مِنَٹ برونٛٹھ ہیٚکہِ ژھٕنو کٔرِتھ غروبِ آفتاب مکروٗ وقتَس منٛز ژھٕنو اِفطار کٔرِتھ چھُنا ییٚلہِ وۄنۍ تِمَن یوٗتاہ جلدی چھِ کَرنُے تیٚلہِ کٔرۍتَن اَثرَس نہ وۄنۍ سُہ گژھِ نہ گوٚبُل پَہمَتھ
اثرس کتن یا کیا شون گنٹہ برونٹ کتن پروا شون کی تم کیا شون کی اشن کی ہرج اش شون کی پرابلم اس نہ اس تین برونٹ کرنا البتہ پنن حنفی اعتقاد سنی صحیح العقیدہ ہن پزن پنی اذان ورے یا پنی میقات صلات ورے برونٹ تم برونٹ افطار کرن کی پن دوہ گسن ہرگز ہرگز زائی کرن چھا ٹھیک تو تاجل مطلب امس مز جلدی کرن مطلب گو یہ کہ یتھی غروب آفتاب گو تتھی کرن ام پچھن وے سیر لاگن تہ تر کت فکر مثال کے طور پر 6 PM چھ گسان غروب آفتاب یہ اس پائی میقات صلات پہ ٹائم ٹیبل تہ ساری چیز یہ گھس وی شہ پانچ کر شہ دہ کر شہ پندہ کر یہ ام سند خطر مکرو یہ ام سند خطر جائز کہین شہ بجے تو فوراً سن افطار کرت یعنی کی یہ کرے پانچ پانچ ونزاہ سہ گھس نا کرن کی لیکن یم دہ وی اوبر آ تم دہ تاجیل کریں تم دہ ہکہ تھوڑا ٹوری پہ کر وی آج یہ مسلہ گھن کی آج وری پور ٹائم ٹیبل آ چاہے پتہ اس آفتاب وچھو نہ وچھو تم چیزن پہ میٹر کر آج ڈیجیٹلس پہ سوری ٹائم ٹیبل بنائت اعلان گھن تھی پہ آج ٹی وی پہ گھن اعلان ریڈیوس پہ گھن اعلان مسجد میں اعلان کر یا پانس نش تم کیلنڈر لکٹ لکٹ آج موجود موبائلس میں ایپ موجود آج سہولت فصلن فی الوارض اوارض گئی کیسان پرابلمس یا جواز الفطر کمس خطر جائز دہل خوابہ ہن لمن خاف زیادت مرد امس کھانا بیمار امس باقی اگر بہ روزدہ روز مے بڑی مرض اس کن اوتھ شوگر ولس خطر سہ ہک دہل خواب روزت اوبت البر اے یا اگر ہسا بہ روزدہ روز مے گھس زخم لیٹ ٹھیک یا مے گھس صحت لیٹ ٹھیک تک مجھ ہے دہل خواب روز ولی حاملن اور اس پریگننٹ لیڈی آس امس آس خوف بچہ سند یا امس وی ڈاکٹر سم روز میں روزدار کہین یہ ہے او مرد ان خافت یا اس رضا آس کر رضاعت آس کر یعنی کہ اس دود آس دان بچس چھا ٹھیک اس امس خاتون بچہ آس زامت نقصان العقل او الحلاک او المرض على نفسها او ولدها نسبا كان او رضا والخوف المعتبر ما كان مستندا للغلبه الظن بتجربه او اخبار طبيب امس اس خوف پانس بیمار گژھنک بچہ سن بیمار گژھنک پنہ زوک خطر بچہ سن زوک خطر ات صورتس مز ہیکہ دہل خواب روزت چاہے امس اصل موج آس چاہے امس اتھ کن ور موج آس یعنی کنس برونٹھ اس عربس مز عادت تم اسن بچہ دیوان باقین حضور علیہ السلام تہ حلیمہ صادیہ رضی اللہ عنہا سوسنا حضور علیہ السلام دد موج چھا ٹھیک گو اگر کانس دد موج آس خالی دود آس دیوان میڈ آس امس دود آس دیوان تمس تہ اگر خوف آس کہ بہ گھس کمزور یا بہ گھس بیمار یا بچس تکلیف وات اگر بہ روزدہ روزہ سہ ہیکہ افطار تتھ مز کرت مگر ات پہ تمیک معتبر اس تجربس مز غالب زن آس یعنی امس آس تجربہ یعنی امس آس باقی زنان تہ ونان امس نہ اتھ کنی گھان ات مز ثہ نہ پزی نا روزدہ روزن یہ گو تجربس پہ بیاکھ گو امس وی ڈاکٹر تہ ہیکس ونت ڈاکٹر ون امس نہ اگر ثہ فاقہ دک بچس گھس تکلیف یا ثہ گھس مانس تکلیف ثہ ہیکہ بیمار گھت گو یمن دون قولن پہ ہیکہ روزہ ترت اور لیکن بیس ات مز بیاکھ مسلہ ون ونان کھانا مے فلائن مرض مے فلائن مرض بیس فلائن مرض بہ ہیکہ روزدار مے جائز مے نجر ات شارٹس مز اتن مفتی ڈاکٹر ان شارٹ اس تہ مرض چھ کن تہ قسمک پہ سہ اکہ گھان مول صاحب مے کتان لورس ہو مے امام صاحب چھ بچارس پائی اہن تمس کتہ پائی دہ تم مہ پرمس ڈاکٹری پرمس تمس کتہ ہر کن نارمل دہ تم پائی لیکن تم مہ بچار اندرم ساری بایولوجی پرمس تو ساری میڈسن پورمت ایم ڈی ایم بی بی ایس کورمت چھا ٹھیک ون سہ الگ کان آس ڈاکٹر پہ سہ گپنن سے کیا معاملہ کر سہ ون مے تھی سہ پہ الگ مسلہ سہ ڈاکٹر تمہ ڈاکٹر نش کت کر کی کر اصل ڈاکٹر جان ڈاکٹر بہرحال تو اتن مے ون ان مسلن مجھے مفتی کس ڈاکٹر یعنی ڈاکٹر کر یہ ڈسائڈ کہ امس آیا امس گھا ام رو فاقہ دن سی تکلیف کن نہ اگر امس ڈاکٹر میں فاقہ دن سی تکلیف تیل فات وتن کہ مروز روزدار اگر امس وی سہ تکلیف گھس مروز روزدار اگر ونس کہین گھس ثہ ہیک روز تیل دن روز بس خالی اتن باقی پزن تم بن باقین مسلن مز مفتی اتن مے اجازت کیا کہ طبیب ون سہ چھان زانان کمہ دادی سی گھس تکلیف بس ولی من حصل لہ عطش شدید یا کنس لج واریاہ زیادہ تریش حد کھت زیادہ تریش لج کنس او جو ان یخاف منہ الحلاق یا یہ بچ لج تمہ پائی کہ ون اگر نا بہ کھم بہ گھس بہ مر مے یہ چکر بہ گھس بے ہوش چھا ٹھیک چھنا یہ ہیکہ کنڈیشن گھت کنس تو اتن ہیکہ تیش مثال کانس بچار مزور مزور اک سخت کم تاپ کرامہ مزور کران یہ بلڈنگ کھالان سیر کھالان کنہ ساران لکر ژٹان زیون ژٹان امس اک خطرناک تریش لج امس کہ یہ پی وی امہ پتہ یہ امس ہیکہ چکر یا یہ گھس ہلاک یا بچ لجس یا اگر تریش چھ پھٹرائے دہ تو امس کم کر امس خطر مکر کہین پہ دی یہ قزہ یوت تورا کت فکر یعنی یہ ہیکہ گوڈے تھت یعنی ترت ہیکہ روز امس ہیکہ ونی باسو نا اکہ دہ
تَمہِ پَتہٕ ہیٚکہِ بَدَل کینٛہہ کٔرِتھ کیٛاہ بیٚکہِ دۄہ ہیٚکہِ پَتہٕ روزٕ ترٛٲیِتھ أمِس چھِ پاے کہِ بہٕ نہ ہیٚکہٕ نہٕ دٔرِتھ کِہیٖنۍ. سومُل مُسافِر و فِطرُ، مُسافِر سٕنٛز روزدٔری تہٕ تٔمۍ سُنٛد اِفطار یعنی تٔمۍ سُنٛد دۄہلہِ کھاو روزُن. وَلِل مُسافِر الفِطر، مُسافِرَس خٲطرٕ چھُ اَصٕل حُکُم یہِ کہِ سُہ روزِن دۄہلہِ کھاوٕے. وَ سومُہ احب، لیکِن تٔمۍ سُنٛد روزدَر روزُن چھُ بہتر اگر سُہ روزِ، بہترٕے چھِ أتھۍ منٛز. علم یَدُر روح، اگر نہٕ أمِس یہِ نۄقصان آسہِ دِوان کینٛہہ روزدَر روزُن. وَلَم تَکُن عَمَّتُ رَفَقَتِهِ مُفْتَرِیٖن، اور بیٚیہِ گٔژھۍ نہٕ أمِس آسٕنۍ باقٕے روزدَر باقٕے سۭتھی دۄہلہِ کام کِہیٖنۍ نہٕ. وَلا مُشتَرِقیٖن فِن نَفَقہ، نہ گژھِ یِمَن آسُن کھٮ۪ن چٮ۪ن اِکوَٹَے. فہ اِن کانو مُشتَقیٖن او مُفتَرِقیٖن او مُفتَرِیٖن فَل افضل الفطر ہُہ مُوَفَقَت عَلَى الجَمَعَۃ. اگر أمِس وۄنۍ کٲم ٲس مِثال کے طور پر أمِس یِم باقٕے دوس ٲسۍ سفرَس منٛز سۭتۍ، تِم ٲسۍ سٲری دۄہلہِ کھاو روٗدۍمٕتۍ، وۄنۍ روزِ کُنُے روزدَر، أمِس پَزِ نہٕ دَپان چھِ کٔرِنۍ جماعتَس مُوافقت، یہِ روزِ تِمَن سۭتی دۄہلہِ کھاو، تورا کَتھ فِکرِ. یا کھٮ۪ن چٮ۪ن اوس تِمَن اِکوَٹَے، تِم ژھٕنان سُہ لیٚکھِتھ، أمِس چھِ بِچارَس اِفطار کَرُن شامَن، تٔمِس تھاوان نہٕ یِم کِہیٖنۍ. کھٮ۪ن چٮ۪ن چھِ یِمَن اِکوَٹَے، رَنُن کَرُن چھِ یِمَن اِکوَٹَے، گوٚو تِمَن سۭتۍ اٮ۪ڈجَسٹ کَرنہٕ خٲطرٕ روزِ نہٕ تِمَن سۭتی دۄہلہِ کھاو. وۄنۍ اگر سٲری چھِ روزدَر تیٚلہِ روزِن یہِ تہِ روزدَر، تورا کَتھ فِکرِ. رَنٛگہٕ منٛز چھُنہٕ أمِس تَتٮ۪ن کۄنٛگ پھوٚل نیرُن. الایسا اول قدا، وصیت کَرٕنۍ تہٕ قزا. وَلا یجب الایسا علامن ما تقبل زوال عذر ہی، کانٛہہ اوس عذر بیمارَدِن و سفرِن و نحوی کما تقدم، سفر کہِ وجہ سۭتۍ، عذر کہِ وجہ سۭتۍ، بٮ۪مارِ کہِ وجہ سۭتۍ، اور أمِس گوٚو یہِ مرنہٕ برونٛٹھ یہِ عذر ختم، أمِس ٲسۍ باقٕیَن دۄہَن ہِنٛز قزا کَرنَے، أمِس چھُنہٕ اَتٮ۪ن وٲجِب ضروٗری کیٛاہ چھِ اَتھ وَنان وصیت کَرٕنۍ کِہیٖنۍ نہٕ. وَ قدو مہ قدرو، اور یِژھ نہٕ أمِس قُدرت آسہِ ہا زِندگی منٛزٕے تِژھ نہٕ کٔرِم قزا، سۄ کٔرِم اَدا. اللہ قدا ہی بے قدر اِقامت وَ صحیح، یِژھ نہٕ أمِس مُقیٖم آسہِ یِژھ نہٕ أمِس صحت ٲس تِژھ نہٕ کٔرِم قدا، مگر أمِس چھُنہٕ أمِس آسان وٲجِب ضروٗری وصیت کَرٕنۍ کِہیٖنۍ نہٕ. وَلا وَلا یُشتَرَتھ تَتابو فِل قدا، اور قزاہَس منٛز نَسا چھُنہٕ پیدَر پے روزدَر روزُن کِہیٖنۍ، یُس اَسہِ پَتھ کُن ذِکِر کوٚر وٕنی، اگر أمِس دۄہ پھٕٹَر ماہِ رمضانَس منٛز، أمِس چھِنہٕ یِم اِکوَٹَے بَرٕنۍ ضروٗری کینٛہہ، یہِ ہیٚکہِ منٛزَس یِمَن گیپ تہِ کٔرِتھ، خٲلی چھُس کَفارَس منٛز بَرٕنۍ اِکوَٹَے. فہ اِنجا رمضان آخر قُد دِما القدا وَلا فی دِ تبِ تاخیٖر اِلَے، وۄنۍ اگر ہَسا أمِس پٔتمہِ رمضانٕکۍ کینٛہہ دۄہ ٲسۍ قزا بَرٕنۍ، مِثال أکِس زَنان ٲسۍ پیٖرڈٕس ترٛٮ۪ن دۄہَن پانٛژَن دۄہَن، أمِس چھِ وۄنۍ یِم قزا بَرنا ییٚتٮ۪ن تامَتھ کہِ نوٚو رمضان ووت وۄنۍ. وۄنۍ اگر أمِس اَتھ نٔیِس رمضانَس منٛز تہِ کانٛہہ پھُٹ، گۄڈٕ بَرِ وَنہِ یِہوٚے رمضان کُس یُس وٕنۍکٮ۪ن چھُ، یِتھ کٔنۍ نٮ۪مازِ منٛز چھُ گژھان صحابی ترتیٖبَس وَرٲے، اگرَے مِثال ظہر گوٚو قزا، وۄنۍ چھُ اَصٕر کۄکھ، وۄنۍ پَرِ گۄڈٕ ظہر کِنہٕ اَصٕر، وۄنۍ پَرِ گۄڈٕ اَصٕر پَتہٕ پَرِ یُس أمِس قزا گوٚو، لیکِن یُس صحابی ترتیٖبَس سُہ پَرِ گۄڈٕ ییٚمِس سٕنٛز زندگی منٛز قزا آسہِ گٔمٕژ کِہیٖنۍ نہٕ. تِتھَے کٔنۍ چھُ یَتھ منٛز اگر أمِس پٔتمہِ رمضان چھِ قزا چھُ کَران نوٚو رمضان ووت، گۄڈٕ بَرِ یہِ نَیہِ رمضان چھِ أمِس پھٕٹان، پَتہٕ بَرِ یہِ پٔتِمِس یُس باقٕے چھُ، فِدی چھُنہٕ أمِس اَتھ دیُن کِہیٖنۍ تاخیٖر خٲطرٕ. الفِدیت الِ شیخ الفانی وَل عجوٗز الفانیہ، یُس بُڑٕ آسہِ یا بٔڑِنۍ آسہِ، یُس نہٕ روزدَر آسنُک طاقت آسہِ کِہیٖنۍ، تِمَن خٲطرٕ فِدی، یہِ کوٚر اَسہِ وٕنہِ اَتھ منٛز ذِکِر کَفارَس منٛز. وۄنۍ یجوٗز الفطر علی شیخ فانی وجوٗز الفانی، یِمَن خٲطرٕ چھِ دۄہلہِ کھاو روزُن جٲیِز. وَ تلزم محمد الفدی علی کُلِس صوبہِ نِصف سا اِن بُرٕنۍ، پرٛٮ۪تھ کُنہِ دۄہ خٲطرٕ نِصف سا بُر، اَمِچ مِقدار وَنہٕ بہٕ تۄہہِ وٕنی یہِ کوٗتاہ گوٚو. نظر صوم العبد، یا کٲنٛسہِ چھِ نظر مِنت مٔنۍمٕژ ہمیشہٕ روزدَر روزنٕچ، کَمَن نظر صوم العبدِ فدٕ اوفا انہُ الشتِغال بِل معیشہ یُفتِر وَ یُفدی، اگر أمِس اگر کٲنٛسہِ کیٛاہ چھِ اَتھ وَنان ہمیشہٕ خٲطرٕ روزدَر روزنٕچ نیت چھِ کٔرمٕژ، یہِ کَرِ کٲم، پَتہٕ گوٚو أمِس بٮ۪مار گوٚو یہِ صحیح، یہِ گوٚو بٮ۪مار، کَمزوٗری آسہِ صحیح، یا أمِس گوٚو اَمہِ پَتہٕ گوٚو بٮ۪مار، یا یہِ لوٚگ کَماونہِ روزگار کَماونہِ، اَمہِ پَتہٕ ہیوٚک نہٕ یہِ روزدَر روٗزِتھ کِہیٖنۍ نہٕ، یہِ روزِ دۄہلہِ کھاو، اَمہِ پَتہٕ دِی فِدی اَمیُک. وۄنۍ علم یقدر علی الفدیۃ لِعُسرتہِ ہی، اور اگر نہٕ وۄنۍ أمِس فِدی دِنُک طاقت چھُ کِہیٖنۍ، وۄنۍ کَتہِ چھِ مِثال أمِس چھِ وۄنۍ مِثال وُہ ؤری باقٕے، تٕرٛہ ؤری باقٕے، یِمَن دِ وۄنۍ تٕرٛہَن ؤرۍ یَن پرٛٮ۪تھ کُنہِ دۄہ بَدلہٕ فِدی. یَستغفِرُ اللہ تعالیٰ سُبحانَہُ وَیَسْتَغفِرُ، یہِ کٔرۍ تَتہِ اللہ تعالیٰ سخت توبہٕ اِستِغفار زار پار کَرِ، معٲفی مَنٛگہِ کہِ مےٚ کیٛازِ ٲس یہِ بے عقل کلام کوٚرمُت، چھُنہ بے عقل کلام کہِ بہٕ روزٕ ہمیشہٕ روزدَر، چھُنہ، حالانکہِ أمِس ٲس گَرِ ذِمہٕ دٲری، سۄ چھِ أمِس اولا، خان گَرِکۍ پالٕنۍ، خانٛدارٕنۍ پالٕنۍ، شُرۍ پالٕنۍ، تِمَن رٕژ تربیت کَرٕنۍ، حلال کَمٲے کھیٚنۍ، یہِ چھُ ہُمہِ کھۄتہٕ بہتر کہِ روزِ روزدَر، چھُنہ، نَفل روزِ نہٕ کینٛہہ، ہُہ ترٛایہِ رمضان، أسۍ چھِ نَفلٕچ کَتھ کَران، أمِس چھِ مِثال نظر مٲنۍمٕژ کہِ بہٕ روزٕ وُمرِ روزدار، یہِ چھُنہٕ کَرُن کینٛہہ. اللہ اَتہِ زوانِل کَفارہ وَلا وجبت علیہ کَفارہ تہٕ یمیٖنِن، اگر کٲنٛسہِ قسمُک کَفارٕ دیُن، یعنی کٲنٛسہِ کھیوٚو قسم، ٹھیٖک، اَمیُک کَفارٕ چھُ کٲنٛسہِ دیُن، أمۍ پھُٹرٲیہِ، او قُتِلا یا او قتلِن، یا قتلُک کَفارٕ چھُ دیُن. وَلَم یجِد ما یُکفِر بِہی مِن اَتقِن، اور أمۍ لوٚب نہٕ سُہ کینٛہہ ییٚمہِ سۭتۍ یہِ پَنُن کَفار اَدا کَرِ، مثلاً مِن اَتقِن، أمۍ کوٚر ہیٚکہِ نہٕ کانٛہہ غلام آزاد کٔرِتھ کِہیٖنۍ نہٕ. وَہ وَ شیخُن فانِن، اور یُس یہِ أمِس یہِ کَفار اَدا کَرُن چھُ، یہِ چھُ پانہٕ بُزرگ. شیخُن فانِن او لَم یَسُم، یا أمۍ روٗد نہٕ روزدَر کِہیٖنۍ، حتہ سارا فانِیَن، یا یہِ اوس اوٚتَن تامَتھ مِثال شیخی فانی اوس نہٕ کِہیٖنۍ، یہِ اوس ٹھیٖک صحتَس منٛز، مگر أمۍ کوٚر ییٖژ تاخیٖر یہِ اَدا کَرنَس منٛز کہِ ییٖتِس کالَس یہِ بوٚڑ گوٚو، وۄنۍ گوٚو یہِ شیخی فانی.
لا تجوز له الفدية أمس خطر شنو فدية جائز كهنا كأز كأمس أو أصلا جواني أمس طاقة روز دروز يرد كهنا ما قوي بدو وانش فنايا واني كره بحثي بني واني نبو فدية لأن الصوم هنا بدل عن غيره كأز كي أشي روز دريش بدل من بيك خطر أمس شل أمس أدن فدية دون كهنا فطر الصائم تطوعا أجر كه نفلي روز شه تامي شو كه كري ويجوز للمتطوع الفطر بلا عذر في رواية أشا أكي رواية مطابق يس نفلي روز شه So he can't do it. اگر امس کن جائے چلنے کی ہے نا یہ حکم سا پھٹ رہی تھی مگر نفل وَلَهُ الْبِشَارَةُ بِهَذِهِ الْفَائِدَةِ الْجَلِيلَةِ اور امس سے ات خطر بشارت کیا جائے کہ زیافت اس یعنی بشارت چاہمز احادیث مز اس فضیلہ چاہمز سگہ سے امس خیصل قضاء سیام تطوع اور اس نفلی روز چاہ اپنک امی قضاء کت کن چو وَإِذَا أَفْتَرَ عَلَىٰ أَيِّ حَالٍ عَلَيْهِ الْقَضَىٰ اور مگر امس گناہ اتن کیا ہمن صورت امس امس گناہ تہ پھس روز پھٹراونس الا اذا شرع متطوعا فی خمسه ایام لیکن اگر ام قضا اس پانچن دہن تھومت تیل چھس نہ قضا تمن کہین مثال عیدین روز تھومت عید الفطر دہ تھویم روز پت پھٹراون امس ات قضا دین ام نہ مش الریڈی روز جائز کہین شروع مکرو تحریمی ایتھے کین ایام تشریق چھ ہم ترا دہ چھ باجی سن ترا دہ تمن دہن تھویم روز اگر یہ پت پھٹرائے تہ چھ نمس قضا دین فلا يلزمه قضاؤها امشن ام قضا دن کہ نہ بی افسادها یہ پھٹراون سے فی ظاہر الروایہ ظاہر الروایت مطابق بے شک پرن اخ پیر شیم تام پچ باب الاعتکاف پرو یہ اخ پیر باب ما يلزم الوفاء به کث روز کث روز برابری کرن یعنی پور کرن من منظور سوم وصلات وغیرہما چاہے تم روز دری آسن یا نماز آسن یا ام وری آسن شروط الوفاء بالنظر کنش نظر مینمس اذا نظر شيئا لازمه الوفاء به اذا اجتمع فيه ثلاثه شروط کنش کہ نظر مینمس کہ منت مینمس امش پور کرن ضروری اگر تف منتس مس تر چیز اس لبن یوان ان یکون من جنسه واجب ام کی جنس مس گس کہ واجب آسن یعنی یہ گس نہ شرایع اسلام مس نبر آسن کہ منت کہ نہ یہ گس نہ غیر شرعی کہ کام آسن یہ گھس تمو چیزوں مز آسن یم کہ کن جنس مز واجب آس کہ اسلام مز لبن یوان و این یکون مقصودا اور یہ گھس آسن عبادت مقصودہ کہ ون خدا اگر بہ ٹھیک گوسے بہ کرے وضو یہ مطلب یہ کہ منت کیا وضو چھ بذات خود عبادت مقصود کی وضو چھ عبادت مقصودہ وضو ست کیا بنا اس نماز گو نماز چھ عبادت مقصودہ وضو چھ عبادت مقصودہ وضو چھ خالی نماز مز انٹر گھسن خاطر اخ ذریعہ تورا کت فکری گو یہ نظر چھ جائے یہ صحیح یہ ویلڈی ولی سا واجبن اور یہ گھس یہ نظر گھس یم چیز منت مانے سو گھس پان آن سو کم واجب کی تورا کت فکری مثال کے بہن بہ روز دون دہن روزدار روز ما واجب امس ام کوری پانس واجب گو یہ ہے ٹھیک گو یم تر شرط یت مز آن سو منت جائز وقت زید شرط رابع بعض کور ات مز ژورم شرط اضافہ سو کیا ولنا یقون منظور محالن اس ام نظر مان سو گھس نا آن امپاسبل کی ون کم خدا اگر بہ ٹھیک گوسے بہ ثن یہ پہاڑی ولتھ چھا ٹھیک خدا اگر بہ ٹھیک گوس بہ ثن آزاد کرت یہ گھس نا چھر کلام گھس کر گھس نا راڈ لگاؤں کی فرو فلا یلزم الوضوء بنظر دپا اتھے کن اگر نظر مانی وضو وچ امس وضو کرن کہین کیازکہ یہ نظر ویلڈ اگر چھ سو امس پور گو مثال ام خدا اگر بہ ٹھیک گوس بہ کر وضو یہ گو ون ٹھیک ون چھ مگر وضو کر کیا اس ون سو گھس آن عبادت مقصود اگر ون خدا نماز پر بہ پر نفلہ زر کز امس تیل پرن تم ولا سجدہ تلاوت خدا اگر بہ ٹھیک گوس بہ کر سجدہ تلاوت یہ عبادت مقصودہ کی یا ولا عیادت المریض یا بہ کر پھلن گھس بہ خبر تیل پھلن گھس بہ خبر اگر بہ ٹھیک ولا الواجبات بنظرہا یا واجبات سو گھس آن کیا ون ولا الواجبات بنظرہا نہ گھس آن سو واجب سو گھس آن پان واجب یا خدایا بہ پہ وطر نماز وطر آلریڈی واجب سوس توت پڑھن گو یہ گھس آن چیز کی ما یا صحیح نظر بھی کم چیز سر نظر صحیح منت صحیح بالعتق والاعتکاف والصلاه غیر المفروضہ والصوم کہ غلام آزاد کرنے سر نظر صحیح اعتکاف روزن سر نظر صحیح
وصلاته غير المفروضة فرض نماز وواجب نماز علاوة يمن خدای بر پانچ نفل هات نفل ده نفل نماز والصوم يا خدای بروز پانچ دوه روز در ده دوه روز در و يم چیز هگی کریت اصل چیز ها يا خدای بدم 10 اس مسجد شریف اس بیش اصل کام بدم 10 اس درس گس لائبریری ان ب کتاب چا ٹھیک نینی کیا پاری وسو بس دمو کیا لزوم وفاء النظر اچھا یہ وفا پور کرن نظر وفا پور وفا کرن کو پور کرن فان نظر نظر مطلقا او معلقا بشرط وجودا لازمه الوفاء به اگر ہم نظر مطلق کر جنرلی ون کا نظر بروز روز دار اچھا ٹھیک یا بکر کر کیا او معلقا بشرط یا کہ نظر من یا شرط اس معلق یا کہ شرط اس خدا بکر کم اگر اگر میں یہ مقصد راو تو اگر میں پونس بنے بکر 10 ساس ایم تھنا شرط اگر میں پونس بنے ٹھیک گو اگر امس لازم الوفاء به پتہ اگر یہ شرط آو لبن تیل چمس پورا کر حکم نظر صوم الایدین و ایام التشریق کنس اگر نظر من عید دہ روز بروزر اگر میں فلن کم در بروز عید دہ روزر بروز ایام التشریق اس مز روزر و صح نظر یوم الایدین تیل چ امس نظر پورا کرین یعنی یہ امس پورا کرین و ایام التشریق فی المختار مختار قول مطابق و یجب فطرها و قضاؤها و ان صامها اجزاه مع الحرمه اچھا لیکن نظر ہی مانت عیز خطر نظر ہی مانت عیز دہ عیدین دہن ہند روزن خطر ایام تشریق روزن خطر مگر امس ضروری پھٹراؤن یہ پتہ نظر ہم سن صحیح و یجب فطرها و قضاؤها لیکن امس ضروری پھٹراؤن کیا تم دہ روزہ روزن کیا مکروہ تحریمی و قضاؤها پتہ ات قضا مگر کرن اوتن تم ون اس اگر یہ جنرلی روز روزر امہ دہ پتہ پھٹرائے تیل چھس قضا دین اے ونی پور نا پتھ کن اگر عیدین من روزدہ رود یا ایام تشریق من روزدہ روز پتہ اگر یہ سہ روز پھٹرائے قضا سن دین بیاہ گو امس نظر من مس خدا اگر میں فلن کام درائے بہ روز عید روزر ون امس تم دہ روزن پتہ پھٹراؤن پتہ قضا دین یوزولی کران کہیں تو ان کیس اگر گو تو یہ مسلہ و انسان ہا اجزا ہوما الحرما ون اگر یہ روزدری رود پھٹرو نا کہین تیل ام سن روز مکرو تحریمی حرمت سان ام سن روز گھس ادا وما لا اعتبار الہ فی النظر وما یجب اعتبارو کمیک اعتبار چھ اور کمیک اعتبار چھ کہین و الغینا اچھا سا کور ملغی اچھا سا پھٹرو کیا تعین الزمان زمان متعین کرن والمکان جگہ متعین کرن و درہم نقدی متعین کرن والفقیر کہاں غریب متعین کرن فیت ذہ صوم رجب عن نظر ہی صوم شعبان اور یہ سا ہے کہ اگر ہم رجب نیت کرمچ شعبانچ نیت کرمچ کمچ نیت کرمچ بہ روز شعبانس من روزدار پتہ اگر یہ رجبس من روز سہ وس نکھ سہ چلے تو رکھا فکر و تجزئه صلاة ركعتين بمصر نظر اداؤها ببکہ اگر ہم نیت کرم خدایا اگر میں فلن کم درائے بہ پر مکس من نماز زرکس نماز اگر تم مصرس من پارت سہ وت نکھ تو رکھا فکر سہ نیت کرت و تصدق بدرہم عن درہم عینہ لہ ام تھی مثال ہاتھ روپیے تھوم الگ کرت مثال یہ ہاتھ روپیے کر بہ صدقہ اگر میں یہ کم درائے ام کور نہیں یہ ہاتھ کھین ام کور بدل ہاتھ یہ تہ وت نکھ و صرف لزید الفقیر بنظر ہل عمرن ام ون بہ امر چھ اکھ فقیر اور زید چھ اکھ فقیر بہ سا دم امرس اگر میں فلن کم در ام دیت امرس کہین ام دیت زید فقیرس دونوے چھ فقیری مگر ہمس دیت نہ کہین ام سن خطر ام تھومت اس بیگ دیت سہ وت نکھ و ان علق النظر بشرط لا یجزئه عنہ ما فعل قبل وجود شرطہ اچھا اگر ام کانہ چیز معلق تھو شرط سان کانہ نظر تھو معلق شرط سان تم شرط ورائے اگر ام گوڑے سہ ادا کور نا سہ گئی نہ ادا کہین مثال کے طور پر ام ون خدایا اگر میں فلن کم درائے بہ سا میل پتہ پونس بنن پنن پونسہ بہ دم 10 ساس روپیے مسجد شریفس امس بنہ پن کہین ام چوٹ وزم پتہ پتہ دن 10 ساس شرط گو نظر گئی نا پور کہین ام سن خاندانی سون کنت اتھے کن ام پھٹرائے گھر شرین ہز بگنہ یہ چھ کرن امس امس شرط چھ نا الگ تھومس کہ میل پن پونس بنن بہ کر مسجد شریفس دم بہ 10 ساس پتہ اگر یہ کمائی جمع کر پن آن کت کن طریقہ حلال طریقس مز سہ کر پتہ ادا وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہ وصحبہ اجمعین.